السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن الحكيم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال النبي صلى الله تعالى عليه وسلم: بعثت معلما، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين، يا فتاح يا فتاح يا فتاح. حضرت سیدتنا ام المومنین عائشہ صدیقہ طاہرہ رضی اللہ تعالی عنہا تم جو فرماون آخ شخص آو در خدمت رسول اکرم صلی اللہ تعالی علیہ وسلم، ایم کور سوال حضرت رسول اکرم صلی اللہ علیہ وسلم، یہ شخص کس اس؟ یہ اسک صاحب سبق حضرت حارث ابن ہشام رضی اللہ تعالی عنہ، یہ ابو جہلس سکھ بوئے، ابو جہل مشہور دشمن خدا، دشمن رسول خدا صلی اللہ علیہ وسلم.
ابو جہلس متعلق فرمو ارشاد حضرت رسول اکرم صلی اللہ علیہ وسلم یہ میانہ امت فرعون کیا یعنی اتھ کٹھ فرعون اس غرور اس تکبر اس اور ظالم اس سٹھا ستون حضرت موسیٰ علیہ الصلوۃ والسلام بنی اسرائیل بلکہ تات مدان اس من یت من مقابل گو جادوگرن حضرت موسیٰ علیہ الصلوۃ والسلام چھٹی اس تم دو ملکس سری اس امی تماش وچھن خاطر کہ وچھو اس آج کس زینی یور اس تنہا موسیٰ علیہ الصلوۃ والسلام سوت اس برادر اکبر حضرت ہارون علیہ السلام ہپر اس باشا جادوگر مدان اس واریہ وسیع موسیٰ علیہ الصلوۃ والسلام اس ون تمو جادوگرو کہ حضرت تہ تروا گوڑ پن جادو کن اس تراو جادو کیاز ونک کیاز آس شریف ون اجدر تمو سمج یہ اک قسم جادو نعوذ باللہ من ذالک حضرت فرمو گوڑ ترو تھی گوڑ ترو القو مان تم القو تہ ترو کیا چھو تہ ترا تمو اس ٹھیلن من رز انم یہ لوڑی انم تمو دن ٹھیل تو ترائک رز یہ رزن کڑک واش مرائک یہ رز کچا بجے آن بہرحال دہ گز آ وہ گز آ ترائک یہ اور لوڑ تک انم یہ ترائک مدانس من ام پت پڑک پن منتر یہ وچھن والے تم گئی نظر بندی کیا گیا تم باسو کہ سرف پکان پکان نظر بندی موسیٰ علیہ الصلوۃ والسلام تہ وچھ کہ بنے سرف کیا بنے نظر بندی اس قرآن پاکس مس کہ تمو ترائے لوڑ تو بیت ترائک رز موسیٰ علیہ الصلوۃ والسلام آو حکم وان الق عصاک اس تہ یہ آس شریف چھو دشت مبارکس من ون ترو تری یل کیا ترو الق ترو پتھر تمو یل سہ پتھر ترو تر بنو اشدر کیا بنو آ گو سرف بیا گو اشدر گو واریہ بوڑ واریہ بوڑ ام مترو اس کیا مترو یم ہم اور اس نا پکن سرف تم آس اصلی رز بیل اور ام مترو اس تم آس ٲسس منٛز گژھان یِتھ کٲٹھۍ تِم لۄکچہِ گاڈٕ چھِنہ گژھان ویل مچھلی ٲسس منٛز سُہ چھِ ٲس مٔژراوان تہٕ ہُم چھِ گژھان توٗرۍ تِم چھِ گژھان غٲبٕے ٲس مٔژراوان لورِ تہِ گٔے غٲب رز تہِ گٔے غٲب لُکھ چھِ وٕچھان مگر لُکَن ما چھِ پَتہ جادوگرَس چھِ پَتہٕے جادو کیٛاہ گوٚو جادو پَنٕنہِ فَنُک مٲہِر چھُ تٔمۍ ییٚلہِ وٕچھ کہِ لورِ تہِ گٔے غٲبٕے کیٛاہ گٔے رز تہِ گٔے غٲبٕے تِمَن توٚر فِکرِ یُس یہِ اورٕ صاحب چھُ یہِ چھُنہٕ نعوذ باللہ من ذالک جادوگر کیٚنٛہہ اُہُنٛد آس چھُنہٕ جادو کیٚنٛہہ یہِ چھُ معجزٕ کیٛاہ چھُ معجزٕ چھُ آسان نبیَس کٔمِس اَمیُک معنی گوٚو یہِ چھُ پٔزۍ پٲٹھۍ خۄداے سُنٛد نبی ییٚلہِ تِمو یہِ وُچھ حق گوٚو ثٲبِت فواق الحق وضح وبت المکان یملون بہرحال تِمن توٚر فِکرِ کہِ سون اوس جادو اُہُنٛد چھُ معجزٕ فَالْقِيَ السَّحَرَةُ سَاجِدِينَ قَالُوا آمَنَّا بِرَبِّ الْعَالَمِينَ تِمو ترٛوو سجدٕ کیٛاہ ترٛووُکھ کٕمو جادوگرو مٲدانَس منٛز ترٛایو تہِ سجدٕ بَڑِ تہِ ذِکرِ قَالُوا آمَنَّا بِرَبِّ الْعَالَمِينَ آمَنَّا بِرَبِّ الْعَالَمِينَ اَسہِ اوٚن ایٖمان رۄبُ الْعَالَمِینَس مگر مُمکِن کٲنٛسہِ ما گژھِ ہے شَک شاید چھِ وَنان رۄب کٔمِس فِرعونَس سُہ اوس وَنان پنٛنِس پانَس اَمہِ رۄبُکُم اعلیٰ بہٕ چھُس تُہُنٛد بوٚڑ رۄب مگر یِمو ووٚن آمَن کالو آمن رۄبہِ موٗسیٰ و ہارون کیٛاہ تاکہِ کٲنٛسہِ مَرٲے شَکہٕ شُبہ دوٚپُکھ رۄبہِ موٗسیٰ و ہارون تٔمِس رۄبَس أنۍ اَسہِ ایٖمان یُس رۄب چھُ موٗسیٰ علیہ السلامَس ہارون علیہ السلامَس یعنی أسۍ بَنے مُسلمان کیٛاہ بَنے فِرعون دوٚپُکھ اچھا تۄہہِ اوٚنوا ایٖمان أمِس پٮ۪ٹھ مےٚ پِرٛژھنَے مےٚ قبلَن آزَن رُکُم
Будемо сажать, кядемо. Ла укатти анна айдиякум арджилякум мин хилаф. Бутсартотай атату хор. Атату? Хор. Емис дошуна атсарта, тамис сарт дошуна ату хор хор. Емис хор атсарт, тамис сарт хор дошуна хор. Битрава айзан, битрава. Бара юасфирон юта хатарнах. Бе рахам, кя? Бе рахам. Ор забрдас духватнун мукабулу курн. Иршад фарму Расулла сасму. Абу Джахль чи мяни умматук фираун. Кя ж? Уммат кя ж фармаун? Ан чунки, чай мусульман астан, гэр муслим астан, тим чи сари уммати Расулла сасму. Сари. Савал кя ж? Аллах Таалан сузитим наби банайет, сари нихин хатр, кя? Сари. Иши ши, уммати дават. Уммати дават го, емис емис дават дитсак. Тим аджа сари нихин адни. Сари. Мисал си тари фикри. Ек шан шак шан чи гайри дават. Кармус даяр. Кен. Тайм плюс. Билали хаз. Ришта дари, гар ришта дари. Серси махла, серси. Ахты троух найти. Чай ати грозан вол оси кирайс плотос. Я ос? Канти ос. Юс то серси. Дитриман дават. Афрадан тамаман. Кал кета са езжо. Фалайм вакта швет. Миштун катр кхан курмут. Даяр. Джазун сайр не дават. Атяй иди, атяй? Иди. Иди, айна? Кя айзи, айна ж алаг масла. Айна. Амик мани го дават ас, сайр не дават ас? Сайр не. Магар адеокар кабул, адеокар ну кабул, кя? Но бане вен уммата за кисм, кя? Уммати дават, кя? Уммати ижават. Уммати? Уммати дават го иман иман дават дацак. Уммати ижават го иман иман кабул кур. Го бане уммата за кисм, кис? Уммати дават, кя? Татма дава буджалти. Татма дава? Уммати ижабат. Уммати? Татма дава. Тим хазрат, ему ислам кабул кур. Сак баринзи. Хуга убуджал, его хазрат Харис ибн Хишам, ради Аллаху Таала, ан. Я хаки апни фитрат ме, на нури хе, на нари хе, амал се жиндаги банти хе, жаннат би, жаханнам би. Начим эксималис мажин. Ча? Аке хандан ики. Экси гарасан пеле мити, икватай руд мити, барин. Акшу якинан дозхас, би акшу якинан жаннатас. Атун шакшуба, ами Аллах хака вони тхе хумис мутлик дохе миша пата. Магар Коран пакан фармо Абу Джахль дозхи, кя ж? Лук инна кантала зизул карим. Шайни нузул асмамс, и Абу Джахль сонна кемис. Ор Хазрат Харис ибн Хишам, Ишу ради Аллаху Таала, анху. Ишу якинан жаннати, шуна? Сахаб собаш? Досто, амтул тур фикри. Ки иман че кис инсан сватнаван жаннатас. Кат? Агар иман осус не кихин, кота ти ришта аштанас, кя кя ти аштанас, сухекна жаннатас гачет? Вон че савал, ис инсан драуду не хамас. Амис гача афсос захкинна. Коран пакан фармо кадмас кадмас падгасис афсос, кя? Кадмас кадмас падгасис афсос. Камюк афсос гасис, микяйз курни иман кабул. Ва яума яузу залиму аля ядай, якул я лейтани таххазту маар расули сабила, я вайлата лейтани лам аттахид фуланан халила, лакад аддаллани ани дзикри бадай джаани, وكان الشيطان للانسان خذولا فرموك ما شركس مدان اسمه ما شركس مدان اسمه اخ بويا اس پکن جنت اس کن کوکن اکرام احترام وسيق الذين اتقوا الى الجنه زمرا پکن اس بیا کاش ات چاپن کیا ات اس چاپن افسوس اس گسن کو دا چاپ حدیث پاک اس من ساز چاپ ات چاپ کھن وٹستان کو تا اس کا اونٹ اس تراو اس مس کان چیز مسن گازر تراو اس بھی کان چیز تراو اس سچا پی تت کیا تت مرے بقایا کی ختم کرن اد ایک چا پی انسان پنن اتھ پانے پنن اتھ اتھ چا پی چا پی چا پی چا پی ختم کرو تان و یوم یعوز الظالم علی یدی دشویت ایم دی ظالم چا پی یقول یا لیت نتخذت مع الرسول سبیلا اے کاش کیا میں آشیا وات رٹمس حضرت رسول اکرم صلی اللہ علیہ وسلم یا ویلتا لیتنی لم اتخذ فلانا خلیلا افسوس میں کیا جب بنایو فلان دوس میں کیا جب بنایو فلان کیا جب
لقد افضلنی ذکر عباد جانی بایس ہدایتس نزدیک بلکہ کلمہ تہ پجوہم کلمہ تہ تم ڈولس واپس تم ڈولس ایمان ورائے چھ معافی تہ بخشش کنی ابو جہل اس جنگ بدرس مز کت مز کمانڈ اس کران سوئی برونٹھ برونٹھ پکان پکنین سری بہرحال تتہ آس عذاب گو مقتول گو قتل تت تم پتہ انک تم لاش ترائک کیرس مز کت مز بدر کس کیرس مز ترین دہن کور تت قیام حضرت رسول پاک صلی اللہ علیہ وسلم تری دہ چھ مدینہ طیبہ وہ واپس تا شریف انن مدینہ طیبہ سے ڈوڑ ہتھ کلو میٹر کس ڈوڑ ہتھ کلو میٹر بہرحال وتہ سہ نیرو یل اراد ہتک نیرنک گڑوئی اتھ کیرس پہ کتن حضرت عمر فاروق رضی اللہ تعالیٰ چھ ست آئی کیرس پہ تو کورک آلو ات وارہن ہند ناؤ ہتک وارہن ہند او فلانا ات ون ابو جہلس کیا ابو جہل کیا وچتا تہ سورے یہ بہ ون اسس کیا تہ دروا پوز یہ بہ ون اسس یہ بہ فرموس کتھ یہ فرموک ات کیرس گلس پہ حضرت عمر فاروق کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت تہ کس چھو آلو کرن کیا یم چھ مور مت تی کیا بوز فرموس آئے عمر یت کٹ چھ میون کلام چھ بوزن کیا یتھے کٹ بوز یمو میون کلام یتھے کٹ بوز یمو مگر چونکہ یم چھ عذابس مز گرفتار یم ہیکن نہ جواب دیت کی یم ہیکن نہ جواب دیت کی گو پشتاونک وقت گو تتے پٹھ شروع یہ روز ابدن ابد مرتھ یہ ایمانش قدر ہاں مرنے بروٹ نہ اگر کس ون اوشن ہند گاش زیادہ قیمتی کن ایمان سے اوشن ہند گاش تمہ پتہ اوشن ہند گاش یا خبر گزن نام وجہ یہ پتہ کہ اوشن ہند گاش کتہ قیمتی اگر خدا رچن اچھے ہیور بن گھس کی انسان لگ نا پتہ کن لگ کر کیا کر کت کٹ گزار زندگی بہ گوس رات تجتس اکس جائے الحمد للہ تم بروٹ تہس بہ گومت خبر تہ پتہ پھس تس لڑکس مس کیا کیفیت اس تمہ سات کت اسا کران اسا کران دوپن نا امس گو واریہ کال بہہ وری تقریباً کس بہہ وری بسترس مزے تو چونکہ بہہ وری اس گمت امس آما گمتس کیا بہہ وری پہ امس اشن گاش دوستو اللہ تعالیٰ تھین سانہ چشم بسلامت خدا بوجھن مرنے کس دمس تان ادھر تمسی پھر اس گڑ گاش دار اس پتہ گو نابینا پتہ گو تمس کتہ دشواری آسن مگر چونکہ ایمانس چھنس پتہ کہ امیک قیمت کیا توے چھن قدر کران اچھن اگر صاف ہی تو یکدم سے لاران ڈاکٹرس کمس ہاں مے کر ٹیسٹ اگر باسوس نا یہ زیادہ ماہر ڈاکٹر کی پھلن سے لاڑ تو تھی پہ دس نا یہ علاج گھن کی ثس پھلن سے امبرسر گھس توڑ لاڑ کیا پہ مز مز بی ٹیسٹ کریں یتھ مجھ میں کم گمت کی ماش اگر باسو یہ نمبر ہریومت نا بس گو غم سوار کیا کیا گو نمبر یعنی لائٹ گئی تھوڑا کم پہن دوستو ایمان زن گھس نقصان کیا چاہے نا امس چھ غمے کھا امس چھ فکری وجہ یمک نقصان چھ پتہ نفع چھ پتہ ہمک نہ نفع پتہ نہ نقصان پتہ اگر ٹھول اتھ مز پی پھٹ دہس پچھتا کیا کتن روپن چھ زون ٹھول ترین پانچ شین پہ ووت دہس سوچ ٹھول پھٹ اگر پیالہ پھٹ دہس پچھتا اگر پین روس چند مز دون ترین گھنٹن پچھتا تو پین جا اگر فجر نماز قزا گئی کیا کی پچھتا کیا سوال چھ پتہ گھن پچھتا کیا پچھتا گوس کیا افسوس ما گھس کمیک کیا اس مجھ واریہ خبر کتہ یمن آز تہ فجر آس قزا کھان افسوسا گو نا محسوس گو نا کہ مے کیا گئی کھان کمی کیا ممکن چھ اڑین آس قزا گمس کہ مگر جماعت آس روس کیا مرد حضرات آس کیا
जमा था जो मुझ कहाँ अफसोस गए क्या बिल्कुल नहीं गई आख रास में मुमकिन दिगर अस काजा गुमत गो गो ठूल से अच्छी कीमती क्या पेन से अच्छी कीमती अगर कहीं चपन राय क्या सुबह रेतस जब मैंने यह खोत मशीन में चपन चूरी पत क्या चपन से चपन ओस किस क्या चपन बेदनिया कई दो चपन निकल जाए सवास में हसम शायद मदीना हम मुझे नहीं तैयार में सुनो बार एक सहज हैं दबदबे यद पर चेकर से चरकन तो इसलिए चाबुक ठीक हो तोड़ ये बात सुनिए पढ़ने के दो सूरी क्या नहीं है पतोस वाने ही चाबुक आवाज किस चाबुक साचिन दोस्तों को चाबुक में ताजगीर करे हुए चाबुक में ताजगीर आवाज चाबुक नहीं है मगर आम आलिया छूटन नश करने ताजगीर चलो ताजगीर सुन कर उनकी नशे में अफसोस क्या मगर इन पता है अमाल क्या यह ईमान गो क्या तुम गई अफसोस तुम अकिस बुजुर्गस छुटे रकात क्या बल्कि रकात तो छुटे पूर कमाम रात कर्म जमी सूर पड़न सो आव रलो नमाज सलाम फिर इमाम सी तम पे प्यूट वदन तम पे क्या बिहुत आव गर तो वदन अच्छ पृछन हे खरीत क्या वदन दोपन हे अगर से मे कह बस गुजर है मे यहां सारी तजत क्या मगर मे आज तजत कहान दोपस क्या खर से क्या गो तजत क्या जिन तुम रकात छुटे ना क्या रकात गो तमिस बाशो इत कानस कह बस गुजर यूदा तमिस नुकसान गि तूत बाशो अमि मूजूब नुकसान कि बह ऐस मस्जिद मं तकबीर तहरीमा हाँ मे अति बहरहाल कौशुर अक गो अकिस बुजुर्गस नश कौशर से बुजुर्गस नश दोपस हजरत दुआ खर कर क्या करू यह गि याद थवन किताबन मं लिखित अगर कह इंसान कंस बुजुर्गस नश ग सिर्फ दुनिया खतर क्या कम खतर दुनिया खतर क्या मान गो गो मुलाकात वुलाकात कर तपरी दोपस क्या त्रेश बोतल दड़ित गव कित कमिस वजह दिन सह दिवन शुड़ा लीटर वो चोरन पे कचन तम दि तमिस त्रेश दाम दा क्या दुत ना बहरहाल आव ब्या गो बुजुर्गस नश अमे मूजूब कि दुकान उस ज्यादा चलान कीड़ छा बुजुर्गन नश भीड़ नियत मे गुस् दुकान असल चलन क्या असल गुस् मे दुकान चलन ब्या गो तम गि बेमारदारी तो दोपन बुजुर्गस दपोस ये कह त्रेश दाम दी कह दुआ वगैरह तो मे गुस् बेमार ठीक गुन बीस नचिस नौकरी बनान कि सो गम मूजूब सो गान किताबन मं लिखित यम लुकन ईमानस खतरे हाँ यम लुकन क्या बुजुर्ग सिर्फ दुनिया खतरे क्या तहद दिल मे दुनिया द्रामुत ना गव मोहब्बत तमिस ना चूंटे तो डून मोहब्बत ना कुछ चीजुक गो इस्तेमाल कर तमिस पे दुनिया खतरे बुजुर्गन वन मिसाल अमुक मान गो सोन सिंह चमचे सत गलाजत तुलान क्या तुलान पुन ईमान उस खतरे क्या यह गचन अमिश नश कि यह खुद हुकुम सवाल खुदा हुकुम कत बुजुर्ग नश ग कुरान पाकस मे या ايها الذين امنوا اتقوا الله وكونوا مع الصادقين ایمان والے کھوجو خدا اس کیا پے زہرن سد وتی بیو کون سی سچوں کے ساتھ چودی بزرگ نہ پے پوزو راسن ظاہر تے پوز تو بدن تے ایمان سد گچو اتی اثرات پن خدا اس نے محبت مس گس اضاف ایمان گس مضبوط کیا گس مر یلی یلی گس اس گسن صرف تیل کم موجود گپنن ہن موجود باغ کی موجود پھلے گز دڑن گسل پھلے گز دڑن امی مانے گو کہ امی ہم چیز کدرا ودرا کہ بہرحال کوشر گو کوشر بزرگ نش دونوں حضرت دعا کرو دعا کیا کرو تم سز پتہ یہ دپ ڈونین کر نئی برکت تم سات کر یا اللہ امین کیا ڈون گھس نا چوٹن کر برکت یا اللہ امین یا ون بیمار کرن سو پتہ یا اللہ امین کیا بیمار داری نا تم دس پروردگار کرنے ایمان کامل عطا کیا سو کت کرے امین سو ووتس تور اداس تمیک سہل صحت گھس آن تمیک سہل کمی سہل دوستو قسم پروردگار سن اچھن ہند گاش کھت زیادہ قیمتی ایمان پور کائنات کھت زیادہ قیمتی ایمان مگر یہ فکر مرن پت کم پت کم پت مرن پت ابو جہلس آسیا تورمت فکر مرن پت فکر تورس ایمان کوتاہ قیمتی
ییل سو پنس بوی سن چھن گسن جنتس مز کتن گسن جنتس مز گسن یہ ایمانس قدر کرن کیا ربس قدر کرن تی کیا معنی گو اللہ تعالیٰ شکایت کرن بندن ہنس کیا وما قدر اللہ کا قدر ہی اللہ تعالیٰ فرما یمو کن ربس قدر تیس کی اس کرن یس کیا یہ نافرمانی گئی پروردگار ونو قدر کرن بہرحال یہ صاحب حضرت حارث ابن ہشام کیا رضی اللہ تعالیٰ عنہ تو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماؤن حارث ابن ہشام آ در خدمت رسول اکرم صلی اللہ علیہ وسلم عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم کیف یاتیک الوحی کیا کیف یاتیک الوحی اس گو یوت کال بوزن تو وہی نازل گسن کیا تو گسن مے فرمائی تو کت کر چھو وہی نازل گسن کت کر چھو تت کیا شکل تمش کیا کیفیت سیدی کتھا تم کور تیتھ چیز سوال اس سیلس سمجھی سیلس مکہ شریف کیو کفارو کور ایک دو سوال روحس متعلق کت متعلق اصل کور تمو کی اصل کور یہودیو مگر یہودیس استعمال کرن مکہ شریف کن کفارو نہ تمن کتس پتہ علم کیا گو تم تم زیر کر صاحب کرو سوالات تنگ کرون تر سوال کر اصحاب کافن ہند واقعہ کیا اصحاب کافن ہند ذوالقرن کس اس ذوالقرن روح کیا گو کیا تر سوال کر دون سوال دت جواب قرآن پاکن تفصیلی کیاز تی تور فکر اصحاب کہف کم اس کتے اس پت کیا اس یہ تور سارنی فکر ذوالقرن کس اس اس بادشاہ تم کیا کور یہ تور سارنی فکر تریم سوال کت متعلق کور روحس متعلق ات آو جواب کی کیا سمجھیے کس ہاں اجمالی جواب ویسالونک عن الروح قل الروح من امر ربی تو فرمائے روح میانس رب سند حکم کیا بس وما اوتیت من العلم الا قلیلا دنیا کے لوکو تہ قطر آمد علم عطا کرنے تو پیوتا کیا یہ تہندی معیار کھوت تھود سوال تہندی معیار کھوت تھود سوال یہ سوال پرس علامہ پن شیخس علامہ پرس علامہ شیخ کیا شیخ ان پڑھ شیخ علامہ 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 علم الدین اس کس کر مقابل حضرت شاہ ولی اللہ صاحب محدث دہلوی رحمۃ اللہ علیہ أمس ظہری علم تو بطنی علم تھی حضرت مولانا عبید اللہ سندھی رحمۃ اللہ علیہ حضرت شیخ الہندن ہند براہ راست شاگرد تم فرماؤن میں آسے پڑھ اصول تفسیرس پہ درجنوں کتابیں کیا درجنوں کتابیں پج میں مگر تشفی گئی نہیں مے دپ علم تفسیری نہیں کہین یعنی نا تم راس راس چھونمت سوری سہ زبردست تھجہ پہ آیت مے دپ علم تفسیری نہیں مے کعبس مز کی کیٛازِ اَڑٮ۪ن منٛز چھُ لیکھِتھ اَتھ منٛز چھِ ژور علم اَڑٮ۪ن منٛز چھِ شےٚ اَڑٮ۪ن منٛز سَتھ وغیرہ بہرحال ٲخرَس پٮ۪ٹھ پرٛژھ مےٚ پنٛنِس وۄستادَس منٛز حضرت بیٚیہِ چھا کانٛہہ کِتابا اَتھ متعلق اصوٗلِ تفسیٖرَس منٛز تٔمِس آ فارسِیَس منٛز چھِ کینٛہہ ورق کٔژ کٔژ تام ورق چھُ فارسِیَس منٛز لیکھِتھ حضرت شاہ ولی اللہ صاحب محدث دہلوی رحمۃ اللہ یہِ چھُ وَنان کہِ بہٕ اوسُس ہے نا اُمید ہیوٗ گوٚمُت کیٛاہ اوس گوٚمُت حالانٛکہِ پانہٕ تہِ اوس الحمٰ مےٚ ہسا أنۍ یِم فارسی ہِنٛدۍ کینٛہہ ورق یِم چھِ لیکھمٕتۍ اصوٗل تفسیٖرَس پٮ۪ٹھ حضرت شاہ ولی اللہ صاحب محدث دہلوی ناو چھُس الفوز الکبیٖر فی اصوٗل تفسیٖر مےٚ پٔٹۍ کٔژ تام ورق کیٛاہ مےٚ گوٚژھ حٲران کیٛاہ گوٚژھ مےٚ دوٚپ الحمدُاللہ مےٚ آو تفسیٖر مےٚ آو کٔژا تام ورقو سۭتۍ اَمہِ سوال کیٛازِ شاہ ولی اللہ صاحب محدث علی پانے فرماوان مےٚ پٮ۪ٹھ کھوٗل پروردِگارَن دروازٕ کیٛاہ علمہِ تفسیٖرُک کَمیُک پتہٕ کوٚر تِمو بیان فرمووُکھ قۄرانہِ پاکَس منٛز چھِ پانٛژَن قٕسمَن ہٕنٛدۍ علوٗم کٔژ عقل چھِ حٲران گژھان یہِ ہیٚکہِ نہٕ دُنیِہُک کٕہٕنۍ اِنسان پنٛنہِ عقلہِ سۭتۍ ثٲبِت کٔرِتھ شاہ صٲبو یِم پانٛژھ علوٗم بیان کٔرۍ أتی چھِ تَران فِکرِ علمِ الٰہی کَمہِ معیارُک چھُ آسان بہرحال علامَن کوٚر شیخَس عرض کہِ روٗحَس متعلق کیٛازِ آو نہٕ جواب فرموس روٗحَس متعلق اگر جواب دِمہو کیٛاہ دِمو سُہ ییٚلہِ نہٕ تِمَن سَمٕجھ کیٚنٛہہ پَتہٕ فرموس اگر مےٚ پِرٛژھِ کانٛہہ روٗحَس متعلق کیٛاہ
بہ دمس جواب سہ کر اشکال بہ دمس جواب سہ کر اشکال بہ دمس اشکالس جواب ژور وری گزرن کچھ تہند اشکالات گھن ختم کت گھن واضح کی دس وجہ دس اصل وجوہات روحک تعلق بوزنس سی روحک تعلق وچنس ست ست نہ مثال تھی دس روحک تعلق بوزنس ست روحک تعلق وچنس ست دس تیا گو دس ول بہ ونت یہ آگو دس اخ شخص نابینا یعنی مادر زاد ہون کیا اخ گو گڑ گاش پتہ گوس کی بیا گو تورے اس مادر زاد سہ آو دنیا مز تم بوز کیا یاد تہ تھون سفید کیا گو کرہن کیا گو وزل کیا گو نیول کیا گو شاہ ازک باقی رنگ کیا کیا گئی یہ سورے وہ دے مے ون تو فرق سفیدس تو کرینس کیا فرق کیا نابینا ون اکس انسانس سفیدس کرینس آج دس ہے یہ مولانا یہ زبردست پڑھنا وول سے اتھ ون آرٹ آف ٹیچنگ یا ماٹویشن پاور کیا یہ لیکچرر کیا لیکچرر صاحب یہ سمجھوین کیا دن ہے یہ گئی مین کم آج دن سفید گو سفید کیا مان تو بالکل شین ہو کیا تم دس سر مجھے شین رنگ تھی وچمت کہین یعنی ات لوگن شین یہ پتہ یہ مگر کلر چھ وچمت کی تم دیکھ کیا سا ون سر فکرے شین بالکل مان تو سفید بتک کیا سر مجھے بتک مے پتہ وانک وانک کران مگر تہد کلر چھ پتہ کہ یہ مثال دن پہ دس کرہن کیا دس کرہن گو بالکل کاو ہو کیا سر مجھے کاو سن کاو کاو بوزمت چھ مگر تمس کلر کت چھ پتہ کی دون افسوس کی بات ون گئی مثال واضح دس بالکل تاو ہش کیا مے ون تو اگر ساس بجے مثال دی ہمس تر فکر کی تر فکر سوال امس کت تر فکر فرموس دون منٹن گھس اچھن گاش ہن کچن اکسی منٹس گھس اچھن گاش ہن کیا ہن اچھن آس گاش اس تمس برو کن زرنگ سفید پلو کرہن پلو اس دس یہ گو سفید یہ گو کرہن کیا آو یا سمجھ دون مے آو سمجھ مے آو معلوم سپدو کہ روحک تعلق وچنس ست بوزن سی کھین روح تعلق بوزن سی یعنی روح حقیقت کیا ورنہ یل ٹو رویت کرے کمس کیا یل ٹو پنو چشمہ وچھن ات تری فکر روح کیا روح بوز تو بومر کی تری نی فکر سوال انسان وچھا پنس روحس بالکل وچھ مرن وز کم وز آز تان تو پروردگارن یہ کھٹ تھی ات مز ساس بدی راز تیل آسے بدلی عالم تیل آسے ہاں مرن وز یل انسان گزرن کڑک اہند روح کیا تم سات پروردگار امس چونکہ بدل عالمس ست تعلق تھا عالم عمرس سہ چھ سات پنس روحس اور تم سات روح کران امس سلام یہ روح سن کلام بوزن روح سن کلام توے مودم اچھ روزن یل کیا عام طور سے پتہ کران کیا کروس بند اور روح امس ست کلام کران یہ روحس وچھن یل ایمان وول پنس روحس وچھن کیا سہ تمس مشتاق گھن دیوانہ گھن کیا گھن اس لیے تھو پروردگار دنیا دنیا مز گھن ایمان وول پنس روحس وچھن کیس رونق تمس کیا چس اس نورانیت تمس اس لیے یہ کھٹ تھی کیا یہ ہاؤس مگر مرن وز چھس ہاؤن پتہ روایتس مز کہ ایمان وول سند روح تھی تم سات ایمان وول ست کلام کران اس قافر آس فاسق و فاجر تہند روح تمس کلام کران مرن وز کر یل روح کڑک امس ام وچ پن روح روح امس انسانس کران سلام کیا السلام علیکم ورحمۃ اللہ وبرکاتہ مبارک ٲسنہ کیا پن پان تہ بچو دوز کی نار نش بت بچو دوز کس نار نش سلام علیکم وت تو دراو یہ گو دیوان کیا گو فرم فاسق و فاجر پروردگار دین نجات یل تمس روح نیر کیا روح یل کڑک روح ون امس انسانس یہس وجودس مس لانت ٲسنہ کیا پن پان تہ کورت برباد بت کورتس برباد کیا سہ نافرمان پروردگار سن ون سری گناہ شراب اسک چون ژور اسک کران زار اسک گندان رشوت اسک رٹان قزا اسک کران نماز یا بالکل ماننے اسک خدایس دوستو یہ سہ موقع یم سات انسانس ترن فکر اس ایمان دولت میں دسمت اللہ تعالیٰ ہن یہ کچا بڑ دولت حضرت علی رضی اللہ تعالیٰ فرمو اے ایمان والے اگر چانس جانس تو مالس لم لم آس خطرہ آس کیا یعنی چی ترن فکر یا گھس میں جان یا گھس مال یا گھس جان فرموس جان بچاؤ کیا مال دس کیا تو ہے یہ گو ٹھیل تو گھس نی یہ گو سکوٹر تو گھس کم از کم جان بچاؤ سکوٹر بن بی گاڑی بن بی
مال دِ جان بچاو مال بنہِ بیٚیہِ اے ایمان والے اگر چٲنِس جانَس تہٕ ایمانَس خطرٕ آسہِ کیٛاہ جان دِزِ کیٛاہ ایمان بچٲیزِ ایمان وجہ فرموس جان دِکھ ایمان بچووُتھ پروردِگار دِی نوٚو جان پروردِگار دِی الحمدُاللہ سوال یہِ گُزریو تہٕ وۄنۍ کَتہِ دِیَس نوٚو جان فرموکھ اَکَے گَرا ما چھُ اَکٕے زِندگی ما چھُ بیٛاکھ زِندگی چھِ کیٛاہ چھِ تَتھ منٛز یی اِنسان اَننہٕ ییٚمہِ ایمان بَچو جان دِتُن أمِس یی نوٚو جان دِنہٕ کیٛاہ نوٚو وجوٗد یِیَس دِنہٕ أمِس چھا ایمان بَچومُت ایمانَس پٮ۪ٹھ خاتمہٕ گوٚمُت ایمان بَچومُت قد شیٹھ گز کٔژ کٔژ گز شیٹھ گز قد یوٗت تھوٚد سوال کیٛازِ آدم علیہ السلامَس اوس قد شیٹھ گز آدم علیہ السلامَس قد کیٛازِ أسۍ چھِ گۄڈٕ آسان اَکھ فٕٹ پَتہٕ چھِ گژھان ڈۄڈ فٕٹ پَتہٕ چھِ گژھان دوٗن زٕ پَتہٕ چھِ گژھان زٕ أسۍ چھِ بَڑو وارٕ وارٕ تِم چھِنہٕ یِتھ کٲٹھۍ ٲسۍمٕتۍ تِم ییٚلہِ بَنٲے پَروَردِگارَن تِم بَنٲے نہٕ برابر شیٹھ گژھ کٔژ سُہ آو بَناونہٕ أسۍ چھِ وارٕ وارٕ بٔڑۍ گژھان شیٹھ گژھ گوٚو سٲری جنتی اَژَن جنتَس منٛز شیٹھ گژھ آسٕنۍ کیٛاہ مٲلۍ سُنٛد قد کٔمۍ سُنٛد حُسُن آسہِ اَسہِ تیُتھُے یُتھ یوٗسُف علیہ السلامَس حُسُن اوس حُسُن آسہِ تیُتھُے یُتھ یوٗسُف علیہ السلامَس حُسُن اوس سوال جنتَس منٛز آسان لَچھ بَدٮ۪ن ؤرِیَن تَتہِ ما گژھِ یِمَن بٲژَن دۄہَن پانہٕ ؤنۍ بَکواس اَسہِ چھِنہٕ آسان دٔلیٖل بوزٕنۍ کٕمَن ہٕنٛز اہن حظ بوزَن ہٕنٛز دٔلیٖل لَڑاے خۄدا دِیا نجات پَروَردِگارا نہ لَچھ بَدٮ۪ن ؤرِیَن منٛز تہِ گژھِ نہٕ اَکہِ لَٹہِ میان بیٚیہِ یۄس لَڑٲے ہَشہِ سۭتۍ گژھی نہٕ ہَشہِ سۭتۍ کیٛازِ سُہ آسہِ الگ سُہ آسہِ سۄ کَتہِ آسہِ ییٚتہِ وجہ لَڑٲے کیٛازِ گژھِ نہٕ مَلٲلِیَت کیٛازِ گژھِ نہٕ تُہُنٛد مےٚ لَچھ بٔدۍ ؤری تَتھ چھُ وجوٗہات پرٛٮ۪تھ کٲنٛسہِ جنتَس ییٚلہِ جنتَس منٛز آسہِ قد دِمہوس آدم علیہ السلام سُنٛد حُسُن دِمہوس یوٗسُف علیہ السلات وَسلامَن ہُنٛد اخلاق دِمہوس محمد رسول اللہ صلی اللہ علیہ وسلم دۄہَس دۄہ ییٚمِس جنتَس تِم اخلاق آسن تَتہِ کَتہِ گژھِ لَڑٲے تَتہِ کَتہِ گژھِ جِگڑٕ تَتہِ کَتہِ گژھِ مَلٲلِیَت بِلکُل نہٕ کِہیٖنۍ فرموس جان دِ ایمان بَچاو نوٚو جان دِی پَروَردِگار نوٚو جان دِی صاحب صٲب ییٚلہِ شہیٖد ٲسۍ گژھان تِم ٲسۍ پھُلز تُلی رۄبہِ کعبہ پھُلز تُلی رۄبہِ کعبہ کیٛاہ رۄبہِ کعبہ سُنٛد قسم چھُنہٕ مےٚ زیوٗن کیٛاہ خۄس ترٛاوان اَسُن أمۍ کیٛاہ زیوٗن أمۍ زٔمیٖن نِش گردَنٕے دۄد تُلِتھ أمِس نی تٔمِس ٲس تَمے ساتہٕ تَران فِکرِ مےٚ زیوٗنا کِنہٕ بہرحال روٗحُک تعلُق چھُ کَتھ سۭتۍ وٕچھنَس سۭتۍ یِتھَے کٲٹھۍ چھُ یُس یہِ علمِ لُدنی چھُ کیٛاہ چھُ دوستو اَتھ ہیٚکہِ نہٕ یہِ چھُ علمٕے صُبحن مگر تَتھ ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ تِمو منٛز چھُ یہِ صاحبَس شاہ ولی اللہ صٲب محدِس دہلوی رحمتہ اللہ علیہ بہرحال حضرت حارِث ابن ہِشام رضی اللہ تعالیٰ أمۍ کوٚر حظ کیف یاتی کَل وحیو کیٛاہ تۄہہِ نِش چھِ وحی یِوان تَتھ کیٛاہ شکٕل چھِ وۄنۍ کیٛاہ کَرو ہاں وۄنۍ ٲسۍ کانٛہہ مُشکِل مضموٗن مِثالہِ سۭتۍ سَمجاوان رسول اللہ صلی اللہ علیہ وسلم توتہِ قریٖبی اقرب الفہم گژھِ فرموُکھ احیانن یا تیٖنی مِثل صلہٕ صلت الجرس فرموُکھ مےٚ نِش چھِ یِوان وحی کُنہِ ساتہٕ کیٛاہ گنٹی ہِنٛز آواز گنٹی ہِنٛز اَتھ چھِ واریاہ تشریح لیچھمٕژ اَکھ معنی گوٚو کہِ شِشترَس دِمو شِشتہٕ سۭتۍ ٹاس کَمہِ سۭتۍ چھُنہ واریاہَن جایَن آسان سُہ ایزان سکوٗلَن منٛز شِشتٕرو سُہ ٹٲر ٹٲرَس أنٛدرٕ چھُ شِشتٕر آسان گَنٹی پَتہٕ چھِ تَتھ ترٛاوان یہِ شِشتٕرُک دَب تَتھ چھِ آواز نیران تَتھ چھِ نیران آواز یا پرٛانہِ زَمانہٕ ٲسۍ تِم بَڑِ گَرِ آسان ایزان مسجِدَن منٛز ہیٚرِ پَتہٕ اوس آسان سُہ ٹۄکٕنۍ ییٚمہِ سۭتۍ نہٕ ہُہ ماز دَگان چھِ گوشہٕ پٔٹ تِژھٕے ٹۄکَن ٲسۍ آسان پَتہٕ ٲسۍ تَتھ ٹاس ترٛاوان کیٛاہ ترٛاوان تَتھ ٲس آواز نیران دوٗر تانۍ اَکھ ٹاس ترٛووہَس آواز گٔے دوٗر تانۍ مگر یُس تَتٮ۪ن نزدیٖک اوس آسان سُہ اوس پٔہرَس کھنٛڈَس بوزان تَمِچ یہِ ٲس آسان پٔہرَس کھنٛڈَس گژھِ نہ ٹاس ترٛووُکھ اَتھ سَلسَل تُل جَرَس کیٛاہ بیٛاکھ معنی گوٚو یِتھ کٲٹھۍ کٲنٛسہِ بٔڑ گوٚب ہٲنٛکَل آسہِ کیٛاہ آسٮ۪س پَتہٕ آسہِ سُہ پَکان سُہ ہٲنٛکَل پَکناوان پانہٕ آسہِ اوت یَتھ ہٲنٛکَل آسہِ واریاہ زیٖٹھ پَتہٕ آسہِ سُہ چَٹانہٕ پٮ۪ٹھ پَکان کَتہِ پٮ۪ٹھ شِشتٕر کَنیوٗ چَٹان آسہِ اَتھ تہِ نیرِ آواز کیٚنٛہہ نَتہٕ کیٚنٛہہ آواز بہرحال سَمجاونہٕ خٲطرٕ فرموُکھ یِتھ کٲٹھۍ سۄ گَنٹی آواز نیران چھِ یِہوٚے آواز چھِ یِوان مےٚ نِش کیٛاہ چھِ یِوان مےٚ چھِ آواز یِوان مےٚ توٚر فِکرِ کہِ وحی گٔے نٲزِل توٚر مےٚ فِکرِ وحی گٔے نٲزِل
آج سانس یہ دور چھا مختلف قسمن ہن بیل کمن سوچ ترن فکر کال آئے کیا ہے کال فرمو وہو اشد علیہ مگر فرمو اس وحی ہند قسم کیا اس میں گوب گسن کیا گسن اس وحی ہند قسم کیا گسن اس میں گوب گسن کت کا گوب گسن واللہ عالم قرآن پاکن دی فرمو انا سنلقی علیک قولا ثقیلا یا رسول اللہ صلی اللہ علیہ وسلم اس تراو تو پر گوب بور کیا تراو بار است زبردست یہ اس وحی ہند بار کیا اس وحی ہند بار اس اوٹنی پیٹ آشن سفر کرن یوتا باروس گسن اوٹنی اس پتھر بیہون کیا اس بیہون میں چھو پان وشمت پانچون پوری یاد تھی کیا سات بہر آس تقریباً یا آگ زی ترے پانچ بہر یا سات بہر اکیس اونٹس پیٹ کیا یا پر از آگ بھوری بھرن یا پر کھڑا یہ منتی کھڑا پیٹھ بھی آگ پیٹھ ہوس نفر کیا ہوس تم سے کن کے بہر بھری تاتھ موسی خبر آکا کونٹل آشی تاتھ پاکن ریگستان کا جہاز گرین چھس نہیں کہیں کمس گو یوت بار ہکن یہ تلت مگر یہ وہی اس نازل گسن یل اونٹنی پیٹ آشن اونٹس پیٹ آشن سوار حضرت رسول اللہ صلی اللہ علیہ وسلم سو اونٹ اس نکن قدمی کڑت کیا سو اس نکن قدم کڑت یل نہ قدم کڑن کے توج روزا کھڑا نہ کھڑا چھن روزن سو اس بہون تتھ پتھر کیا بہون سو اس نکن برداشت کڑت حضرت علی فرمان رضی اللہ تعالی عنہ ساری مبارک ہوئی تو ترومت اللہ رسول پاس میں کہ سفرس من میانی کچھ من یعنی حضرت ترو یت کٹ تو بہس تی مروٹ تہن ساری مبارک کت مس کچھ من یت رانی پہ اس وہی گئی نازل کیا وہی گئی نازل مے ہوتن بار پیون کت روخس بہت نا زنگی پہ بار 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 مگر حرکت کرم نا بہ کیا حرکت کر مگر ترون فکر مے دوپ أڑج وڑج تہ روز نا کن جائے یہ کل مکلو قصہ یوتہ بار گو میت پہر کھنڈ گو بار ہوں بھی وار وار کم گھن کیا بار ہوں بھی وار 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 کم گھن تو بس پن پوزیشن پہ نارمل پوزیشن گو صرف ساری مبارک یوت ات پہ کیا جیسے پرموخ اس وحی ہند قسم اس میں گوب گھن کتا گوب گھن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ فرماون کہ سردی ہند موسم کیا یت من عرق ان سوال سردی ہند موسم جنوری ات مز یم سات اندر کن تشریف فرما گو نبر کن آسے گھر مس وحی گھن نازل کیا گھن وحی گئی نازل اور ام پت اس عرق بدنی مبارکس جبین مبارکس اس عرق یون مان تو یت کٹ سا رگ کان چاک دی رگ خون رگ ات کتا خون نیر پھر مان تو عرق چ رگ اس کیا دن چاک عرق اس یوتہ یوتہ یہ پی پھر پھر کیا پی ٹپکن اس عرق پتہ کران ات کٹ رسول پاس صلی اللہ علیہ وسلم ات کٹ رل انان یہ عرق کران تراون اس یوکن کیا تراون یوکن یوت بار اس پیون کیا فرموک احیان کن کن سات اس ملائک انسان سن شکل مز کت مز سو کران کلام بہس بوزن سو کران کلام کہیں بار نا کیا عرق ورق نا بالکل کہین وجہ فرموک یہ آس زورت کچھ اکس صورتس مزہ جبریل پنس ملکوتی شکل مز اخس پن شکل بیاگو ملکوتی شکل کت کٹ آسے تمس ہس بدل شکل شہت پار کچھ ون کلام کرن رسول اللہ صلی اللہ علیہ وسلم وحی نازل تم سات اس پیون گویا روحن کس عالمس کن گھن رسول پاس وسلم تیل کر وحی رٹن تیل کیا رٹن اس لیے بار اس سوری پیون کمس پہ رسول اللہ صلی اللہ علیہ وسلم پہ روحنیت بار وحی ہند بار یل جبریل آو شکل بدلت کیا ہو سہ آو انسانی شکل مز کت مز سیود کتھ انسان کر انسان سی کلام بار پی نی کہیں توے فرموک اس وحی ہند گڈن قسم وہو اشد علیہ اس مے پہ واریہ کیا زبا بھاری یہ اصل حقیقت چھ پتہ اللہ تعالیٰ بھی رسول پاک صلی اللہ علیہ وسلم مگر سمجھاؤنے خطر فرموک اخ آواز سیون مے کیا سیون مسلسل یل سہ آواز ختم گسن کیا مش ترن فکر ات آواز مز اوس کیا ات آواز مز اور یہ کیا ات آواز مز آو کلام سہ گو مے پانے یاد سہ گو مے پانے یاد ون یاد کرنی ضرورت کہین ابتدا مز یل جبریل امین علیہ الصلوۃ والسلام اس وحی نازل کرن اور تم سات حضرت رسول پاک صلی اللہ علیہ وسلم کوشش کرن کہ بہ کر یہ یاد زبان مبارک سیتی
کیٛاز عام طور سے ییٚلہِ اِنسان یاد کَرِ سُہ چھُ پیٚوان زبان ہِلاوٕنۍ، چھُنا یاسیٖن وَل قُرآن الحکیٖم، یاسیٖن وَل قُرآن الحکیٖم، یِتھ کٲٹھۍ ما بیٚیہِ زیو چھُنا پیٚوان تُلُن، ہیٚوان ٲسۍ یاد کَرُن اِبتِداہَس منٛز. وحی گٔے نٲزِل، کیٛاہ لا تُحَرِّک بِهِ لِسَانَکَ لِتَعْجَلَ بِهِ یا رسول اللہ صلی اللہ علیہ وسلم، مہ حظ دِیِو حرکت پنٛنہِ زبٲنۍ وارکَس، مہ حظ کٔرِو جلدی، کیٛاہ لا تُحَرِّک بِهِ لِسَانَکَ لِتَعْجَلَ بِهِ. سوال چھُ کہِ نہ چھُ کاغدَس پٮ۪ٹھ لیکھِتھ یہِ وحی، چھا نہ چھُ بیٚیہِ کانٛہہ تیُتھ اِنتِظامہ یِتھ کٲٹھۍ آز چھُ ٹیپ رِکاڈَر بغٲر کِہیٖنۍ چیٖزٕے چھُنہٕ، یہِ بوزنایہِ وحی ووٚتھ تہٕ گوٚو، ووٚتھ تہٕ درٛاو جُبلِمَس، تہٕ ٲخٕر مٔشِد اگر گژھِ تہٕ پِرٛژھو کَس، لیکھِتھ چھُنہٕ کُنے پٮ۪ٹھ. لا تُحَرِّک بِهِ لِسَانَکَ لِتَعْجَلَ بِهِ اِنَّ عَلَیْنا کیٛاہ جَمْعَہُ وَقُرْآنَ، یہِ حظ چھِ سٲنۍ ذِمہٕ وٲری. اللہ تعالیٰ کیٛاہ فرمان، اِنَّ عَلَیْنا، عَلَیْنا گوٚو اَسہِ ذِمہٕ وٲری، جَمْعَہُ یہِ وحی محفوٗظ تھاوٕنۍ، جمع تھاوٕنۍ تُہٕنٛدِس دِلہِ مُبارکَس منٛز، کَتھ منٛز، وَقُرآنا. پَتہٕ ییٚلہِ اَمیُک تُہۍ تَلفُظ کٔرِو زبٲنۍ مُبارکَس منٛز کٔڑِو، یہِ تہِ چھِ اَسہِ ذِمہٕ، یہِ چھُ اَکھ زیوٗٹھ موضوٗع، چلو اِشارٕ یوت کَرو کُن، وۄنۍ ییٚلہِ یہِ آو. سوال چھُ یہِ کہِ یاد کَرُن چھُ مُشکِل، کیٛاہ بوزناوُن چھُنہٕ کانٛہہ مُشکِل، باسان أکِس دَپو سورہ یاسیٖن بوزناو تۄہہِ، مےٚ چھُنہٕ یادٕے، أمۍ کوٚر ٲٹھَن دۄہَن یاد، پَتہٕ آو دوٚپُس کوٚر یہِ کوٚرتھا یاد، دوٚپُن مےٚ حظ بِلکُل سورُے کوٚرمُت، تَتھ ہسا بوزناو یاسیٖن قُرآن الحکیٖم اِنَّکَ لَمِنَ الْمُرْسَلِیٖن عَلٰی صِرَاطٍ مُسْتَقِیٖم، گوٚو یاد کَرُن اوس مُشکِل مگر بوزناوُن چھُنہٕ مُشکِل. تہٕ اللہ تعالیٰ فرمو یاد کَرُن یہِ گژھِ سٲنۍ کٲم، تۄہہِ گژھِو پانَے یاد، تۄہہِ گژھِو پَتہٕ ییٚلہِ تُہۍ یہِ بوزنٲیِو یہِ وحی اُمَتَس، کَتھ چھُنا بوزناوُن، سۄ تہِ گٔے سٲنی کٲم، کیٛاہ اللہ تعالیٰ گوٚژھ فرمو سۄ گٔے، سۄ چھِ تُہٕنٛز کٲم، یاد کَرناوٕنۍ گٔے میٲنۍ کٲم، بوزناوٕنۍ گٔے تُہٕنٛز کٲم، مگر تٔمۍ کیٛاہ فرمو رۄبَن، یاد کَرناوُن تہِ گٔے میٲنۍ کٲم، ییٚلہِ تُہۍ تَلف تِلاوَت کٔرِو سۄ تہِ گٔے میٲنۍ کٲم، سۄ تہِ گٔے. سوال چھُ یہِ کہِ یہِ سَہل تہٕ آسان چھُ، نہ یہِ تہِ اوس مُشکِل، کیٛاہ تۄہہِ چھا سارنٕے مےٚ کُن دھیان، یہِ چھُ مےٚ مضموٗن کوٚرمُت واریاہَن جایَن بیان، بہرحال آز تہِ اگر کَرو پَرواے چھُنہٕ کیٚنٛہہ، یہِ آو اَتھ کیٛاہ کَرو، وۄنۍ یہِ ہوتا چھُ منظوٗرے خۄدا ہوتا ہے، سورُے چھُ دیٖن، ییٚمہِ پہلوٗ بیان یی کَرنہٕ تہٕ تَمہِ پہلوٗ. اَصٕل وجوٗہات چھِ کہِ ییٚلہِ وحی ٲس گژھان نٲزِل، اَتھ ٲسۍ انوارات سۭتۍ، کیٛاہ أکِس أکِس حرفَس، أکِس أکِس آیے کٔریٖمَس انوارات، کیٛاہ انوارات، زَبردست انوارات ٲسۍ اَتھ سۭتۍ. وۄنۍ اوس سوال کہِ ییٚلہِ وۄنۍ تَلفُظ کَرن کیٛاہ کَرن، تہٕ اَتھ انواراتَس کیٛاہ تقسیٖم کُس کَرِ، تقسیٖم کۭتیاہ انوارات چھِ پَتھ رَٹٕنۍ، کۭتیاہ انوارات چھِ برونٛٹھ ترٛاوٕنۍ، گوٚو یہِ فرمو اللہ تعالیٰ ہن، یہِ کَرٕ بہٕ پانَے، یہِ کَرٕ بہٕ اللہ تعالیٰ ہن فرمو لو انزلنا ھذا القرآن علی جبل لرأیته خاشعا متصدعا من خشیة اللہ، اگر ہسا چھِ قرآن پاک نٲزِل کَرُن پہاڑَس پٮ۪ٹھ، کَتھ پٮ۪ٹھ، تَتھ گژھِ سوٗر، کیٛاہ گژھٮ۪س سُہ مۄکلہِ پہاڑٕے، ختمٕے گژھِ، یہِ چھُ یوٗتاہ نورٲنی کلام. مٲنۍ تو آفتاب اگر والُن ترٛاوُن کُنہِ پہاڑَس پٮ۪ٹھ، تَتہِ کیٛاہ روزِ بقایا، سُہ ہیٚکہِ ختمٕے ژھٕنۍ تَتھ کٔرِتھ. انوارات، حضرت علامہ انور شاہ صٲب کشمیٖری رحمتہ اللہ تعالیٰ ٲسۍ فرماوان، فرمان ساینَس کَرِ ترقی، کیٛاہ کَرِ، کَرَن چھُنا دۄہ کھۄتہٕ دۄہ ترقی، کَرَن چھُ دۄہ کھۄتہٕ دۄہ ترقی، بیٚیہِ تہِ ہایہِ خبر کُم کُم عجایب اَتھ. یہِ ییٚلہِ لینٛڈ لاینٕے یوت ٲس تَمہِ دۄہ ٲسۍ دَپان ہے وۄنۍ ہسا یی موبایل، پَتہٕ آسن لُکھ پانَس سۭتی پَکناوُن، سُہ کیٛاہ پَکناوُن، فِکرِ اوس نہٕ تَران پانَس سۭتۍ کیٛاہ پَکناوِ، اَہن اَتھ چھُ تارٕ گٔنڈِتھ، اَتھ چھُ رِسیٖور، اَکھ وقت ووت سارنٕے توٚر فِکرِ، سارنٕے توٚر، مےٚ ییٚلہِ گۄڈنٮ۪تھ وٕچھ نٮ۪برٕ أکِس جایہِ موبایلَس پٮ۪ٹھ اَکھ کَتھ کَران، مےٚ دوٚپ یہِ کَتھ سۭتۍ چھُ کَتھ کَران، أمِس چھُنہٕ اَتھ نَے تارَے چھُنہٕ کُنہِ، بہٕ اوسُس تُہٕنٛزے گاڑِ منٛز، مےٚ مہ ٲس پَتہ، سُہ وٕچھ مےٚ گۄڈنِچ لَٹہِ، ہیلو ہیلو کیٛاہ تھام، بہٕ اوسُس ہٲران، اچھا بیٛاکھ نَفر اوس، تٔمِس اوس نہٕ موبایل تہِ کِہیٖنۍ، کیٛاہ موبایل نہٕ کِہیٖنۍ، سُہ اوس کَران کَتھٕ کَتھ تَمہِ سۭتۍ، کیٛاہ اَتھ اوسُے کَران نوٚو کَران ہُہ کَران کَران، نہ نہ چھُ أمِس موبایل، نہ چھُ أمِس کینٛہہ، ژےٚ تٔمِس موبایل چَندَس منٛز، کَتھ منٛز کَنَس منٛز تھوٚمُت سُہ نیُک پیوٗنٛت پیوٗنٛت کۄنہٕ اَکھ، کیٛاہ گوٚو تَمہِ دۄہ ٲسۍ وَنان ییٚلہِ لینٛڈ لاین ٲس ہے اَکھ وقت واتہِ دَپان ہسا کیٛاہ موبایل آسہِ، آو موبایل کیٛاہ آو، سُہ لۄکُٹ بِچور سیٖدا سادا، پَتہٕ ٲسۍ دَپان ہے وۄنۍ یی اَکھ وقت دَپان شَکَل تہِ یی بوزنہٕ، کیٛاہ یی بوزنہٕ، چھا آو سُہ تہِ آو، گوٚو ترقی چھِنا گژھان. حضرت شاہ صٲبو فرمو ساینَس کَرِ ترقی، کیٛاہ کَرِ سٲنِس اِسلامَس گژھِ نہٕ نۄقصان بِلکُل کِہیٖنۍ، کیٛاہ اَتھ یی نفع، کیٛاہ یی نفع، کیٛازِ یی تِم چیٖز یِم نہٕ اَمہِ برونٛٹھ سَمٕجھ ٲسۍ یِوان، کیٛاہ
یمو ساینسی ایجاداتو موجوب یِن تِم ساری چیز سمجھ ساری چیز مثلاً قرآن پاکن فرمو بہ زندگی ریکارڈ کران پریتھ کانس انسان سن کیا کران آگو آڈیو ویڈیو کیا پران زمان کا تیرے فکر آز تاری فکر کی آ یت کڑی انسانو موبائل بنو یتھے کڑی اس اللہ تعالی ام برونٹ بنو موبائل سو چھ ملائکن ات کو منت بلکہ فون اخ کیمرا چھ گردن مز نل کیا اخ کیمرا چھ گردن شاہین آج چھ ناسن چور چور کیمرا لگت کن جائے انسان چھ ناسن پتہ کیا چھ ناسن ماجہ پتہ اگر پتہ آسہ گڑبڑ کرن کہیں یہ جھوٹ موضوع تھو تھی قرآن پاکن فرمو دور چھن کیمرا لگت کی مے چھ تھومت گردن مز نل کیا اللہ اکبر ہاں دور چھن کس تیل کت یہ کت لکھت سورہ بنی اسرائیل مس کت مز وکل انسان الزمناہ طائرہ فی عنقہ ونخرج له یوم القیامۃ کتابا یلقاہ منشورا اقرا کتابک پرت کانس انسانس تروم نل طائر کیا پروردگار ما فرمائے وین کیمرا طائر کیا یہ نل یہ کڑو امس معاشر کس مودانس من نبر پتہ کرون چالو کیا کرون اقرا کتاب کیا وچھ پن کتاب زندگی وچھ پن وچھ پن زندگی پران زمانہ اگر فکر ترین کی آز تر فکر کن بہرحال آز چیز مثال تم سی سیود ترین فکر یہ کیا فرمو اللہ تبارک تعالیٰ بہت سکہ بیان کرن اکس جائے پہاڑس پہ تمو وون تک دے یہ مشیر اچان کہیں کیا تیل کت کتنے کس تان نیو علاوہ والوں کتنا تھپ دت بوجھتا نیو کپری چلس ولس سہ آو تور تمس بیٹری چارج سی اس پہ بچور درواز پہ درواز گھن لمن لکن ولس تو تمہیں دے دے کر بیان تھی چلو گوس مغرب پت لوگ بیان شروع کرن علاوہ عالم پندہ منٹ گیا وہ منٹ گیا تو نمن تارن ہوں تو نار کمن مسجد مز یہ لائٹ تہ دز ہو دز یہ دز وغیرہ کتنا بس شاٹ گو خطرناک زبردست دہ درا نمن ات سو زوردار دھماک کیا گو دڑام خطرناک بار لک چل اتہ ما بہن اڑ چل دھار کن اڑ چل درواز کن چلن کیا نبر کن گو شور نبر کن کیا گو شور گو گامس بہرحال اس بہت چھپ کر اتہ کیا کرو مے سی تم برونٹ کن ٹیبل تھومت یمو ات پہ چھو موبائل تھمت بیس تم تریش جگہان امس نا تریش لگان امس پیون تریش پور پہ پور چین گزاؤ گھن خوشک ہر گھن اور گھن خوشک یہ الگ مسلے کیا گھن خوشک تو بہرحال تریش پیون مے چین تری جگہ اتنی یمو مز جوان اخس مے بروٹ کن اس یہ آو دون بہ کر سوئچ بند کیا امس سوئچ بند یت نا یا کہ مونت نا نار امس ون ات مے باسان یہ امس اوتن واتنا یہ حس دم ہوت دارت کتت مگر دارت دتن اپری ٹیبل کنی ایم دیو ٹیبل تہ دارت موبائل تہ تریش ویش سوری تو بہرحال ون دب یہ گوس بچن درائے ساری تو اڑی یہ اڑ کتان اڑس اڑ اڑس بہت ٹھف کر وی کر بہرحال پیارن کیا دلیل گھر بہرحال پانچ دہ پندہ وہ منٹ گئی تو پبلکن لوگ بھی واپس یون مگر پاور واور گو ختم یہ کن اس دے دلیل کیا گئی دلیل کیا گئی وی ون دلیل کیا دلیل ہسا گئی یہ اس بڑ تار اور ایس ٹی کس ایس ٹی چھنا یہ سو رلان کس ست گس ٹرانسفارمر ست پتہ کڑوس یمن کس ایل ٹی مس ون دک ٹرانسفارمرس گئی کتنا خرابی کیا گئی اس ایس ٹی اس نا تم تر سوری پاور گامس دے سلام علیکم تہو یہ سا سنگل فیز یوت بہ آس آج بہ بھگرا تھی کیا سخاوت کرن کیا کرن شاکن یل سخاوت کرن کیا کرن تک کیا روزے بکایا کو ترمت آج تھی فکر اللہ تعالیٰ فن اگر بہ قرآن پاک نازل کرا امتس پہ کیا یم دجن ساری کیا چن گھے کیا گھے سورہ یاسین گھے نازل ات گھے چن سارے تک گھے چن یہ پہ یا رسول اللہ سن اس کور قرآن تہ پہ نازل کیا اس کور قرآن ون کتیا انوارات رٹو اس پاتھ چھا ات لاگو بہت ایل ٹی کیا لاگوس تاکہ حد ابا بکر صدیق تہ گھن تلاوت حد عمر فاروق تہ گھن تلاوت کرت فرمو گڈ کور تہ پہ نازل گزور تہ وجود مجھ کپ کپ ون پکنو
ییٚلہِ تُہۍ تلفظ کٔرِو تُہۍ ہیٚکِو نہٕ پانہٕ تلفظ کٔرِتھ کیٛازِ یہِ چھُ گویا تُہٕنٛزِ طاقتہٕ نِش کیٛاہ بہر. یہِ کَرو أسۍ پانَے, یہِ کَرو أسۍ برونٛہہ. اِن نہ عالَے نہ جم اہو محفوٗظ تھاوو أسۍ, یہِ گژھِ وۄنۍ وۄنۍ قُرآن ہا کیٛاہ. ییٚلہِ وۄنۍ تُہۍ تلفظ کٔرِو یہِ کَرناوو أسۍ پانَے, یہِ کَرناوو أسۍ أسۍ کَرو اَتھ پانَے ایس ٹی ایل ڈی کیٛاہ کَروس, تُہۍ کٔرِو تلفظ. فعن نہ وۄنۍ یَسر ناو لِسانِک کیٛاہ, فعن نہ وۄنۍ یَسر ناو یا رسول اللہ صاحب. اَسہِ کوٚر قۄرانہِ پاک تُہٕنٛدِس اُمَتَس سَہل پَرُن کیٛاہ, مگر گۄڈٕ گُزور تُہٕنٛدِ زبٲنۍ وارکہٕ مٔنٛزۍ کَپٲرۍ گوٚو, یعنی تُہۍ چھُو واسطہٕ کیٛاہ چھُ اَتھ واسطہٕ. بہرحال فرمووُ کہِ ییٚلہِ یہِ وحی نٲزِل ٲس گژھان تیٚلہِ اوس پٮ۪وان یہِ وحی نٲز حٲصِل کَرٕنۍ, مگر تَمہِ ساتہٕ اوس پٮ۪وان روٗحٲنی دُنیاہَس کُن نیرُن کُکُن. دوٚیمٮ۪ن لفظَن منٛز تِہُنٛد روٗحِ مُبارک اوس اَتھ وحی رَٹان. اگر کلام آسن کَران کلام اوس گژھان بنٛد, کیٛاہ اوس گژھان بِلکُل بنٛد گژھان کلام. آز تہِ چھِ اَمِچ مِثال, اَکھ شخص چھُ موبایلَس پٮ۪ٹھ خبر بوزان کیٛاہ, اورٕ آیہِ بٮ۪ل, خبر چھا بنٛد گژھان کِنہٕ نہٕ, گٔے تَمہِ ساتہٕ بنٛد کیٛازِ اورٕ آیہِ نہ وۄنۍ کال. وۄنۍ چھِ أمِس الگ مسلہٕ, یہِ کال تُلیا نہ تُلیا, مگر بہرحال کال آیہِ, ہُہ گوٚو سورُے سِسٹَم بنٛد اورٕ آیہِ اچانک. اگر کلام آسن کَران رسول پاسُن کیٛاہ ٲسۍ کَران, وۄنۍ چھِنہٕ کلام ٲسۍ کَران, وحی گٔے نٲزِل کیٛاہ, یکدم کلام گوٚو بنٛد, کیٛاہ گوٚو فوراً کلام بنٛد بَس. وۄنۍ نہٕ گویا تِم چھی نہٕ یَتھ عالمَس منٛز اَمہِ ساتہٕ, بَس کیفیت تہِ گٔے بدل سورُے. پَتہٕ ییٚلہِ وحی کھژان حظ ختم, ٲے واپَس کیٛاہ ٲے, تَوَے کیٛاہ ٲسۍ پَتہٕ گۄڈٕ کیٛاہ وۄتھراوان, تَران اوس صاحب صٲبَن فِکرِ او وحی گٔے نٲزِل کیٛاہ گٔے. وۄنۍ ٲسۍ چوٗنٛکہِ صاحب صٲب عٲدی گٔمٕتۍ کیٛاہ, ٲسۍ نہ گٔمٕتۍ. اَکھ اِنسان ییٚلہِ بار بار کانٛہہ چیٖز وٕچھِ تٔمِس تَرِ نہ فِکرِ, بَس یُتھُے تِمَن ٲس تَران فِکرِ, حضرت رسول پاک صٲب چھُ بیان فرماوان کلام فرماوان, اچانک گٔے خاموش, کیٛاہ گٔے خاموش گٔے, بَس کیفیت بدلے, کیفیت چہرے مُبارکُک رنٛگ تہِ گوٚو چینٛج. اوس اَکھ صاحب صٲب اوس وَنان حضرت عمر فاروقَس منٛز, ہے مےٚ وَن تہٕ یہِ وحی کِتھ کٲٹھۍ گژھان نٲزِل. فرموس ییٚلہِ وحی گژھِ تِمَن پٮ۪ٹھ نٲزِل, بہٕ کَرے آلو کیٛاہ کَرے آلو, بَس یُتھُے وٕچھُکھ کہِ وحی ٲژَن گژھٕنۍ نٲزِل رسول پاک صٲب کہِ رٮ۪وایتَس منٛز حظ, سُہ گوٚو جل جل اوٚنُن سُہ صاحب صٲب. تَمہِ ساتہٕ اوس ہِدایہِ مُبارک تھوٚمُت پٮ۪ٹھ یِتھ کٲٹھۍ, اوٚنُن کٔرٕن صاحب صٲبَس تھپھ حضرت عمر فاروقو, فرموس اَژھ اَنٛدَر کیٛاہ آس اَژھ اَنٛدَر, وٕچھ کیفیت, وٕچھ وٕچھ تِم کیفیت رسول پاک صلی اللہ علیہ وسلم. بہرحال فرمووُکھ کہِ اَسہِ نِش چھِ وحی گژھ یِوان, مگر اَکھ آواز اَکھ چھِ آسان, کیٛاہ چھِ آسان آواز, چھِ ختم گژھان, مضموٗن چھُ سورُے آسان دِلَس دِل مُبارکَس منٛز گوٚمُت محفوٗظ, تِمَن پیوٚو نہٕ یاد کَرُن قۄرانہِ پاک کیٚنٛہہ تہِ. پَتہٕ یۄس وۄنۍ گۄڈنِچ وحی نٲزِل گٔے, کیٛاہ گٔے, سۄ گٔے نہٕ گَرِ نٲزِل کیٚنٛہہ, سۄ گٔے نٲزِل گارِ ہِراہَس منٛز. سوال کیٛازِ تَتہِ کیٛازِ گٔے نٲزِل, حدیٖث پاکَس منٛز چھِ بُخاری چھِ رِوایت کہِ وحی نٲزِل گژھنہٕ برونٛٹھ شےٚ رٮ۪تھ, کٔژ وحی نٲزِل گژھنہٕ برونٛٹھ شےٚ رٮ۪تھ ہَسا لٲگۍ خاب وٕچھنہِ رسول پاک صٲب, کیٛاہ وٕچھِکھ خاب, مگر خاب کیٛاہ ٲسۍ تِم وٕچھان, یہِ تِم کالہٕ ٲسۍ وٕچھان تہِ اوس گژھان صُبحَس, تہِ اوس گژھان مِثلہِ فلق رٮ۪وایتَس منٛز آمُت, مِثلہِ جی فلق صُبح, یہِ وٕچھان ٲسۍ تی اوس گژھان, یہِ وٕچھان ٲسۍ تِم گٔے عٲدی اَمِکۍ, چھُنا یہِ وٕچھان تی چھُ گژھان برابر, تعبیٖر چھَنہٕ تَتھ ضروٗرت کیٚنٛہہ. شٮ۪ن رٮ۪تَن روٗد یہِ سِلسِلہٕ چالو, وۄنۍ حُب بِبا اِلَے الخلا. اَمہِ پَتہٕ کیٛاہ گوٚو, رٮ۪وایتٕکۍ الفاظ چھِ پَروَردِگارَن ترٛوو تِہِنٛدِس دِلہِ مُبارکَس منٛز محبت تَنہٲیی ہُنٛد, کَمیُک, بہٕ بیٚہما الگ, بہٕ بیٚہما, یعنی یوٗتاہ محبت گوٚو تِمَن تَنہٲیی ہُنٛد, تِمو دوٚپ بہٕ ژھانٛڈٕ کانٛہہ جاے ییٚتٮ۪تھ بہٕ بیٚہم. وۄنۍ اگر بیٚہن زٕ کِلوٗ میٖٹر اَکھ کِلوٗ میٖٹر دوٗر, تَپٲرۍ نیرِ کانٛہہ نَتہٕ کانٛہہ, آ نیرِ نا, وَتہِ پَکوُنُے, سلام تہِ کَرِ سُہ پَنٕنۍ پٲٹھۍ, تِتھ کٲٹھۍ آسن تَمہِ ساتہٕ تِم سلام کلام کَران, یا کَمَس کَم پِرٛژھِ تُہۍ کیٛاہ چھِ کَران, خٲرٕے چھا. گوٚو اَمیُک وۄنۍ یۄس سۄ تَنہٲیی ٲس, یہِ تَنہٲیی روزِ نہٕ, اَتھ منٛز گژھِ خلل, کیٛاہ گژھِ. اِسلیے کوٚر تِمو غور کہِ بہٕ کوٚت گژھٕ, اَتٮ۪ن وٕچھُکھ نزدیٖک تٔریٖن پہاڑ, سُہ تہِ چھُنہٕ نزدیٖک کیٚنٛہہ, تقریٖباً 10 کِلوٗ میٖٹر, ٲٹھ دۄہ آس پاس, گارِ ہِرا کیٛاہ, پہاڑَس ناو جبلہِ نوٗر, پہاڑَس کیٛاہ چھُ ناو جبلہِ نوٗرَس پٮ۪ٹھ یُس گار چھُ, أسۍ چھِ وَنان گارِ ہِرا. یہِ چھُ سطح سَمنٛدر پٮ۪ٹھ 2500 فُٹ تھوٚد, کٔژ 2500 فُٹ چھُ تھوٚد. بہرحال شوق چھُ شوق, یَوٕ سَمکھے مےٚ بٕڑٕ اَکھ, سۄ چھِ مےٚ زِٹھ, کیٛاہ چھُ, اچانک سَمکھے تٔمِس اوس بیٛاکھ نَمبر سۭتۍ, مےٚ دوٚپُس سلام علیکُم, وعلیکُم سلام, ژےٚ کَتہِ ٲسِو,
ہوٹلس نا اکے دون یہ آس کھسمت گاڑی ہرس کت کت کھسمت شوق تنا عجیب چیز دے بہ اگر کھس گاڑی ہرس بہ ہوں تقریباً ویس کھست تیس نا کی چڑھ یہ شوق انسانس کی کرنا اچھا قاری صاحب فرماون کہ طالب علم پڑھن دو چیزوں ست کیا کتو چیزوں ست یا شوق علم کیا نتہ خوف قس کیا شوق چھس علم مگر شوقس گڈ درجہ کیا نگرانی کرتے نس یا شوق کیا شوق چھس دن مس پڑھن مس کر سورہ یاسین یاد مس کریں سے پار یاد بہ کر قرآن پاک یاد شوق چھس یہ شوق کرنا امس کی گو خوف کیا گو خوف مانے گو ڈر چھس وستاد سند مل سند کمس تین سند فرمو یمس نہ شوق تو آس نا خوف کیا سہ کر کہین کیا سہ کر بالکل کہین یہ حال چھ ایمان ول سند کیا یا تو گھر آن شوق جنت کیا کیا گھس آ جنت دیدار گھر نا دیدار شوق یہ کر یہ وت سہارس کیا نہ تیت وظیف لوگ پڑھن دپان اس گھس گھن زیارت کیا گھس گھن رسول پاس بتس وظیف دن کیا پڑ سا بہ حس پڑ کیا تمس لگ دن گنٹہ تمس چیز تمس شوق کیا تمس شوق تمس یا تو گھس آن شوق جنت کیا شوق دیدار تیت گھر دیدار پروردگار سن دیدار رسول پاک سن نت گھن خوف دوزخ کیا دوزخ خوف ست تیت کیا کر یمس نہ شوق جنت آ نہ اس خوف دوزخ کیا گھن سہ کر کہین سہ کر کہین چیز کر سہ بہرحال فرمو حب بلہ الخلا تنہی ہند محبت گو رسول پاک سس من یم اس نیوان تشریف کت گار ہرا اور یہ اللہ تعالی گار بنومت سہ تھی شکل مز کت مز تر چن شکل بدلیم تھی شکل مز برابر تمہ زمان پہ بروٹ کن اس تک یل اور قبلس کن بت کن اکن یور آج ساری موبائلس پہ وچان کن یت کر کن ازلے بنوت پروردگار توتھی اس گھن تس خانے کعبس پہ نظر آج چھ پیون کیاز آج چھ ہوٹل مز تمہ سات گئی ہوٹل پوٹل تمہ سات اخ پور زیادہ کھت زیادہ مکان زو پور بہرحال تتی اس عبادت کر کیا عبادت کرن الگ مسلس پتہ دہی واپس تشریف انان دولت خانس پہ تتہ بی نیون ژوٹ سیت پانس سیت ست وغیرہ کیا بی آب لوٹا تو گھن بی بہن ات گارس مز اتی واریاہن دہن کیا زوات لیالی سے روایتس مز آمت واریاہن دہن مز گھن واریاہ کال تشریف اس نان کہین گری اس اکی زوجہ محترمہ حضرت خدی القبرہ رضی اللہ تعالیٰ عنہ تاز ترونزہن ورین تان دم نکاح کورمت رسول پاک سمو یہ جھوٹ موضوع الگ آخرس پہ کرک نکاح کیا تر تس مسلحت کیا سون نوجوان کن سات گھن یل تمس دن ہے تہند نبی کریم سنس خاندار واریاہ اہن سہن سن کیا دن کیا جواب دم کیا وی کیا تر جواب جواب کیا نا بتس کن جائیں مشکان سوال کر بس ون سوال گوبر بیس بہت دم چین سوال جواب اہن آ مے پوس ٹھیک وہ چھ وہ پنچہ حس آس مے پوس اگر ٹھیک نکاح کرو سہ مونڈ سہ کرکھا بیس زٹھ پندہن ورین دپ نا بہ کر تمس سی دچا اگر تس خاتون آ تمس آ خاندار گزرمت کچھ بیس بچ زور تہ زامت ٹھیکھا دپ نا اگر گرک دم تک کور امس دپ ہے بہ کیا اون کون چھسا ون نا مے بن نا کن یم دپن ٹے کور ہمس ست مس گو کھانا پنچہ وہر لڑکہ گھس نا تیار ثتجی ورش خاتون سی نکاح کرنے خطر کہین بیس لڑکہ حسین جمیل تہ مطلب ہر اعتبار مے پوس چیشیا پتہ اس گڈنک نکاح کور رسول پاک سسم تم اس پنچہ وہر کچھ اکہ روایت اعتبار اکوہ وہر کچھ چلو اکوہ پنچہ یمس سی نکاح کورک کیا تمہن اس عمر مبارک ثتجی وری یا پانچ تجی یا دشوے روایت ونس بان اس فرق چیشیا پتہ آج کیا حالات دپن کیا مس آج یل نکاح کران کن جائیں ڈیٹ آف برتھ وچان کیا اگر باسے کور لڑکس زوری زٹھ کیا آج چھس بہ گواہ پانے خدا سندس گھرس مز کیا کر نکاح فرق کس وری ستچان ہرش کیا
تمس كن طلاق ولاق گوت یا كی سہ بیوا مس گا كہ نوجوان دپن نہ تقریباً گھس نہ تقریباً كہ تی گھس تو گر تیار دپن نہ بہ گھس امہ خطر تیار مس کار غور یہ گو حضرت رسول اکرم صلی اللہ علیہ وسلم یمس حسین جمیل نہ كہ نہ چھ كہ نئی کائناتس كہ تمام خوبی سبحان اللہ مس امس كورك نکاح تمس خاتون ست یس تمس زٹھ كیا زاندار گزرے مت كیتن بچن ہن موج كیتن بچن ہن ام سو امس نکاح کیا گوس اچھا چھا پتہ پتہ دم نکاح کر كور دن مے پوس ام پت گزر تقریباً پنچہ وری كس ام سے اكس خاتون ست رسول پاسس من بلكہ شتوہ وری كس شتوہ وری پتہ یل امس خاتون انتقال سپدو ون گرس مز بچی كیا لڑکی آس نا حضرت زینب رضی اللہ عنہ حضرت رقیہ حضرت ام کلثوم حضرت فاطمہ تو زہرا رضی اللہ عنہ وہ موج کہین کن مے ون تو اگر کان شخص آس تمس آ گھر لڑکی یوت کیا پان چن کیا کن یم لڑکی مطلب ون کم عمر لگ اجی بالکل سہ کریا دم نکاح کن کیا خیال مے دس ون کر لکو مجبور رسول پاسم تھی کرو دم نکاح کیا دم نکاح کور حضرت سودا ست کم حضرت سودا کیا ستس تقریباً زٹھ آ یا رسول یا تہند تم برابر برابر کیا گو انرجی سی کورک نا کھی ات گو اکوجا وری گزرے کس دوجا تو تروجا تھی گزرے کس یم انسان تروجہن ورین کیا دم نکاح کور نا کہین کیا کن تمس کت کٹ ہیک نوزب اللہ من ذالک کان الزام لگائت کت کٹ بادشاہن اس آسن واریہ نکاح تم اس آسن عیاش سو کت کٹ کر نوزب اللہ من ذالک تمس نسبت رسول پاک صلی اللہ علیہ وسلم کن اتنا عیاش نوں تصور چھو کن چھو ان عمر رشید خاتون سی کس کر نکاح تمس سیت کرک اوے موجوب نمن بچن چھن اتھونس پٹھ کہین کیاز کوڑن گس موجی آسن کوڑن گس ام پت اس تشریف فرما جبریل امین علیہ السلات وسلام تشریف کم جبری امین علیہ السلات وسلام تم اون ریشمی اخ یہ سا یہ دج اخ ریشمی سو کھوجن بروٹ کن رسول پاک صلی اللہ علیہ وسلم تمہ مز کڑن تصویر کیا کڑن تمہ مز کیا کڑن تجا دھیان بیہ کن تصویر کڑن عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم رب سن فوصلہ کم سن یہند یہ تصویر چھ پروردگار انی امس لڑکی تہندس نکاحس مز تہندس کم سند فوصلہ رب سند فوصلہ فرموس یل رب سند فوصلہ تت کس ہھرت تت کس ہھرت کرک ہجرت کیا کرک ہجرت امن دہن مز گو یہ سپدو یہ نکاح مگر رخصتی گئی نا یہ فوٹو کہند اس یہ شکل حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یم کم عمر کیا مگر حکم کم دیت پروردگار حکمت کیا ات مز سبحان اللہ کیا سبحان اللہ اللہ تعالیٰ اس یچھن ات گرس مز گوش آسن مطلب کان تس خاتون کیا یمس قوت حافظہ زبردست مضبوط آسے کیا آسے مضبوط قوت حافظہ یس سرچی نظر تھے کیا تھے اور یل دنیا مز تشریف نین رسول پاک صلی اللہ علیہ وسلم سہ گھ علوم واتناون امتس تان کیا واتناون امتس تان گھ کیا واتناون علوم ارشاد فرمو رسول پاک صلی اللہ علیہ وسلم فرمو اے صحابہ فرمو نسب علم ہچو یمس خاتون نش نسب علم ہچو کمس خاتون نش حضرت عائشہ صدیقہ یہ اس حافظ کلام اللہ کیا یہ کڑ اس الحمد شریف نا یاد کس الحمد شریف پٹس میں سورے قرآن مجید یاد اور یل پت تشریف نیو دنیا مز رسول پاک صلی اللہ علیہ وسلم یل صاحب صبن اس گھن کن مسلس مز اختلاف کیا گھن پکو سا حضرت عائشہ صدیقہ رضی اللہ عنہ توتی گھو تتین اس پتہ دشوے دیر پنن دلائل پیش کرن فیصلہ دن کس حضرت عائشہ صدیقہ رضی اللہ عنہ حضور پاک صلی اللہ علیہ وسلم پتہ فتوا تہ دتمت کیا دتمت درس تہ دتمت کیا دتمت درس دتمت بڑ بڑ صاحب صب اس تمن شش سوزن اس کرتو نصیحت کیا کرتو اس کرتو حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ روایتن مز تمو لوکھ اک دوہ خط حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ خط لوکھس کہ
مےٚ کٔرۍتو کیٚنٛہہ نصیٖحت کیٛاہ مگر مۄختصر کیٛاہ نہ حظ ییٚلہِ بہٕ سُہ رٮ۪وایت چھُس نہ پَران بہٕ چھُس پانٛژَن مِنٹَن سَتَن مِنٹَن سونٛچان کہِ أمِس کیٛاہ اللہ تعالیٰ عقل ٲس أمِس عطا کٔرمٕژ یہِ عجیٖب غریٖب چھُ لیوٚکھنَس مےٚ کَر نصیٖحت مگر مۄختصر کیٛاہ تِمو لیوٚکھُس جواب کیٛاہ سلام ٲسِن ژےٚ پٮ۪ٹھ کیٛاہ ٲسِن اما بادو اما مےٚ ہسا بوٗز بہ زبانہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم یُس اِنسان کیٛاہ رۄبَس رٲضی کَرِ مخلوٗق گژھٮ۪س ناراض مخلوٗق گژھٮ۪س خۄداے ہٕنٛز راے پانَے خۄداے ہٕنٛز راے یُس اِنسان مخلوٗقَس رٲضی کَرِ خۄداے کَرٮ۪س خۄدایَس کَرِ ناراض رۄب کَرٮ۪س مخلوٗقَس حوالہٕ وَسلام کیٛاہ سُہ اوس نہ بادشاہ تَمہِ ساتہٕ نہ نصیٖحت کیٛاہ لیٚچھِس الفاظ چھِ مےٚ سٲری یاد کیٚنٛہہ تَمہِ موٗجوٗب چھُ کھوژان وَننَس اَوٕ اِسلیے ووٚن مےٚ تَمیُک ترجُمہٕ کیٛاہ ووٚنُم مفہوٗم مفہوٗم لیوٚکھنَس یُس اِنسان لُکَن ہٕنٛز خوشنوٗدی یژھِ مےٚ گژھِ لُکھ سٲری رٲضی تہٕ خۄش یہِ تِم وَنَم تہِ کَرٕ خلافِ شریعت کیٛاہ تانۍ پَروَردِگار گوٚژھ ناراض کیٛاہ گوٚژھ پَروَردِگار کَرِ تٔمِس حوالہٕ خلقَن کٕمَن تِم گِنٛدنَس فُٹ بالہِ ہِنٛدۍ پٲٹھۍ لُکھ ما ماننَس لُکھ چھِ آسان أتی یِتھ کٲٹھۍ أتی یِتھ کٲٹھۍ یُس اِنسان کیٛاہ پَروَردِگار سٕنٛز رضامٔنٛدی خٲطرٕ کٲم کَرِ کیٚنٛہہ لُکھ گژھنَس ناراض تہِ پَروَردِگار نِبایہِ پانَے کیٛاہ نِبایہِ وَسلام کیٛاہ عقل چھِنہ حٲران گژھان اَتہِ یہِ اوس نہ بادشاہ بادشاہَس اوس یی لیکھُن بادشاہَس اوس اگر بیٚیِس وَنٮ۪س دَپٮ۪س ہے نٮ۪مازَن ہٕنٛز پابنٛدی کٔرۍزِ یِتھ نہٕ تِلاوَتھ ترٛایَکھ بہٕ چھُس حٲران گژھان کہِ کیٛاہ عقل تہٕ گاٹہٕ جار پَروَردِگارَس اوس معلوٗم یَتھ گَرَس منٛز گوٚژھ آسُن یِتھُے اَکھ کَم عُمُر یُس یہِ سورُے علوٗم حٲصِل کَرِ مےٚ چھُنہٕ پوٗرٕ یاد کیٚنٛہہ مُتصوبَس آسہِ یاد تَمہِ پَتہٕ شاید 35 ؤرِیَن چھُ تِمو دَرٕس دیُتمُت کٔژَن 35 ؤرِیَن یہِ چلو اللہ تعالیٰ ہَن غٲبی نِظام بیٚیہِ ییٚلہِ پَروَردِگارنٕے کوٚر بَس یِہوٚے اَکھ زوجاے محترم اُمُل مومِن ٲس یِمَن نہٕ نِکاح اوس کوٚرمُت اَمہِ پَتہٕ ییٚلہِ مدیٖنہ طیبہ وٲتۍ کیٛاہ اَکھ خاتوٗن حضرت اُمِ سلمہ رضی اللہ تعالیٰ عنہا أمِس گوٚو خانٛدار شہیٖد کیٛاہ اُمِ سلمہ ابوٗ سلمہ گوٚو شہیٖد کُس یہِ چھُ اُمِ سلمہ أمِس چھِ نَو بَچہِ کٔژ یِم چھِ لۄکٕٹۍ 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 کیٛاہ کانٛہہ آسہِ ہا 8 وُہُر کانٛہہ آسہِ ہا 10 وُہُر کانٛہہ آسہِ ہا 1 وُہُر کانٛہہ تَمہِ بۄن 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 یِتھَے کٲٹھۍ سہارا چھُنہٕ کِہیٖنۍ کیٛاہ چھُ وۄنۍ چھُ أمِس سہارٕ دیُن کیٛاہ چھُس دیُن بیٚیہِ چھُ أمِس دُکھ واریاہ کیٛاہ چھُس فرموُکھ کہِ یِم چھِ یتیٖم کیٛاہ چھِ وۄنۍ چھُ اُمَتَس ہاوُن یتیٖمَس سۭتۍ کیٛاہ سلوٗک چھُ کَرُن کوٚرُکھ أمِس خاتوٗن سۭتۍ نِکاح ییٚمِس 9 بَچہِ چھِ کٔژ مےٚ ؤنۍتو بادشاہ چھا بادشاہ گژھیٛا تَیار اَمہِ خٲطرٕ دَپے مےٚ کیٛاہ چھُ کَرُن مےٚ چھا بار تُلُن ہووُکھ اُمَتَس یِمَن یتیٖمَن سۭتۍ کیُتھ سلوٗک کَرٕ بہٕ پَتہٕ چھُ فرماوُن تِہُنٛد اَکھ بَچہٕ اَکھ بہٕ اوسُس لۄکُٹ کیٛاہ اوسُس مےٚ اوس کھیٛاناوان پنٛنِس بانَس منٛز ژوٚٹ رسوٗلہِ پاک صلی اللہ علیہ وسلم کَتھ منٛز نَتہ یتیٖمَن حظ چھِ لَٹَن ٹھِلہٕ گِنٛدان پنٛنِس منٛز کَتھ منٛز بہٕ اوسُس منٛزٕ حُکُم پِلاوان اَتھ منٛز یُکُن تِمو فرمو سَمِ اللہ وَکُل مِما یلیٖک میٛانہِ گوٚبرا بِسمہِ اللہ پَر بِسمہِ اللہ بیٚیہِ چھےٚ پنٛنہِ اَنٛدٕ کیٛازِ ترٛٲم آسہِ ہا نہٕ بٔڑ بیٚیہِ تہِ ما آسہِ ہا تَتھٮ۪ن کانٛہہ ییٚلہِ تِمَن ٲسۍ پانَس سۭتۍ کھیٛاناوان کٕمَن سۭتۍ معلوٗم سپدیو کہِ یہِ نِکاح کوٚرُکھ تٔمِس خاتوٗنہِ سۭتۍ ییٚمِس عیال بوٚک اوس چھا معصوٗم بوٚک اوس یتیٖم ٲسۍ اَتہِ کَتہِ چھُ تصوُر بادشاہَن ہٕنٛز یہِ حظ تِم یہِ حظ عیٲشی تہٕ وغٲر یِتھَے کٲٹھۍ حضرت عمر فاروق رضی اللہ عنہ تِمَن ٲس صاحبزادی حضرت حفصہ تٔمِس شاید گُزریو تٔمِس خانٛدار کِنہٕ شہیٖد گوٚو مےٚ چھُنہٕ یہِ پوٗرٕ جانَس منٛز کیٚنٛہہ گُزریوس حضرت حفصہ چھُ وۄنۍ گویا کہِ بیوا کیٛاہ چھُ مٲلۍ سٕنٛز چھِ پَتہ ییٚلہِ تٔمِس کوٗر بیوا گژھِ یہِ غم گوٚو سوار حضرت عمر فاروقَس گژھِ نہٕ غم گوٚو سوار کورِ ہٕنٛز فِکِر تِم فرماوان کہِ مےٚ ہسا وَنیو پَتہٕ حضرت ابا بکر صدیٖقَس مےٚ دوٚپُس ابوٗ بکر دوس تہِ چھُم دوٚپمَس ژٕ کَر حفصہ سۭتۍ نِکاح یہِ رَٹَن ژٕ پنٛنِس نِکاحَس منٛز سُہ کیٛازِ سۄ تہِ چھِ دُکھ چھُ تٔمِس تہِ مےٚ تہِ چھُ أنٛدرۍ کِنۍ بار دُکھ واریاہ تِمو کٔر ژھۄپہٕ تِمو کوٚر نہ ووٚنُکھ نہ ووٚنُکھ نہ مےٚ گوٚو ملال مےٚ گوٚو کَم از کَم توتہِ وَنہِ ہا نہ پَتہٕ ووٚنُکھ حضرت عثمانِ غنیٖیَس رضی اللہ تعالیٰ فرموس حفصہ چھِ بیوا گٔمٕژ ژٕ کَر أمِس سۭتۍ نِکاح تِمو فرموس مےٚ چھُنہٕ وٕنۍکٮ۪س نِکاح کَرنُک اِرادٕ چلو ٹھیٖک یہِ اِنکارٕے کوٚرُکھ صافٕے تہٕ فرمو مےٚ گوٚو نہٕ مَلال کیٚنٛہہ
مگر ملال گوم کم سند منز گئے زر دہ نبی کریم سزمو سوز تمہن پیغام کیا سوز فرموک ام سی گیس عمر فاروق دکھ سوری دور گھس نا کرک نکاح سپدو حضرت ابا بکر صدیق کو فرموس اے عمر ول یور کیا چمو سی ملال گومت کیا گھسم نا ملال گھسن نہ ووت نہ ووت پنس وار بوز مے اس فرمومت رسول پاک صلی اللہ علیہ وسلم کہ حفصہ چھ بیوا گمز حضرت حفصہ رضی اللہ عنہ اور حضرت عمر فاروق اس امیک زبردست صدمہ کیا اس انہوں نے پنس نکاحس مز چونکہ مے اس راز معلوم اس سے نہ ووم نہ ووس خاموش دوستو اتھے کٹھے واریا واقعات پیش یم یم سب نکاح سپدے یم سپدے تقریباً آخری کینچن ورین مز کت مز توتان چھ نکاح سپدمت گو اکس مسلمانس گھس یہ پتہ آن اگر تمس کھانا اعتراض کر تمس گھس سیود ترن فکر سون نبی کریم سن معصوم کیا تمام گناہوں نش تمام خواہشاتوں نش منازعت معصوم ون نا تیل تو سہ کیا گھس وقت بیس بیاکھ چیز کہ تم زمان کیو کفارو کور نا ات پہ اعتراض کہین کیا تمہن پتہ ہمس دہ نکاح ہمس سدہ ہمس پندہ یہ اس تمہن نش مسلے توے یل کان اسلام قبول اس نا کرن پتہ اس فرماون حضرت رسول پاک صلی اللہ علیہ وسلم نکاح کل سی کیا مے آج پانچ پرمس اکھ شی تراون کیا اکھ شی گو یہ تتہ نکاح ژور پانچ آسن یہ اس نا مسلے اس لیے تات پہ کور کانس اشکال آج سے اعتراض گسن یہود نصارا ات پہ اعتراض مسلمان گھس پور پتہ آن کہ امک وجوہات کیا ون مے زی ترے حس نت ام کھت زیادہ عجیب و غریب حضرت زینب سن معاملہ کم سن نا بالکل عجیب و غریب سہ کیا عجیب و غریب حضرت نبی اکرم صلی اللہ علیہ وسلم غلام اس حضرت خجل قبرہ حضرت زید ابن حارثہ زید ابن حارثہ اسک اونمت تھپہ کت تان تو بنو غلام بنو ثنک کنت مکہ شریفس مز اچھا تہد مول تہد خاندان ساڑان تمس میڈیم اس تم زمان چھوڑک بلا ساڑان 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 وات اتھ لگہ واریاہ وری کیا لگہ وات مکہ شریفس مز تب دوپ لکن ہے یت ما زید ناوک کان جوانا دوپ ہے یہ چھ زید ناوک نفر کت دپ سہ فلن شخصس نش یعنی حضرت رسول اکرم صلی اللہ علیہ وسلم اچھا گئی خوش بہرحال وات ترقی دمت رسول اکرم صلی اللہ علیہ وسلم علیق صلیق حضرت اس فلن قبیلک اچھا اس نچو رومت تن گئی واریاہ وری سہ لکٹ تو اس بوز سہ تہ نش سہ تو تمس زید ناو فرمکا زید مے نش کیا زید مے نش حضرت اس ون تو اس کتا دن چھ مل ہوتمت اس کتا دن تو اس نمان واپس فرموک تہ نن کہین تہ نن نیو یتس کالس آو حضرت زید رضی اللہ تعالیٰ عنہ حضرت زید آو فرموس زید یہ زانے نا کس دوپن یہ حض مے والد صاحب فرموس یہ حس مے چچہ یہ مے چچا جان کیا فرموس یم چھ آمت چھ نن خاطر چھ نیر گس یمن ست کت یتک سہ چھ کر تیاری نیر تیاری کیا اسس کرن ممکن کیا آس ٹھیلہ ویلہ ما آس کی نیر گس خدایس حوال تم دوپ بہ نا گس یہ کیا کیا دوپن مول گو حیران دوپک ہے یہ غلام کیا اگر نمون تو یہ روز غلام کی لک دپان کن طریقہ گھس اس آزاد گھن شاہ کن یہ دپان بہ روزہ یہ غلام کیا روز مل دپ ہت گبر مے آج تعجب گھن چی غلام چھ کیا پکو بہ نمت پانس آزاد زندگی گزار تم دپس مے یہ غلامی بہتر مہ غلامی یہ تراؤن بہ کیس کیا دس ابا جان مے آج وی مول یہ مے مول وی بہ ہیکن یہ سرزمین ترت کیاز تیت سلوک کر مول اولادس ست کہین تیت پیار تو محبت کر یت پیار تو محبت کور رسول پاک سمو حضرت زید ست یل دپن نا بہ گھس نمن ست ہمن تہ گو تسلی کیا تسلی گھسک نا دوپک الحمد للہ سون اولاد چھ کھانے ظالمس نش دپس گوبرا یل چ یہ یسک تو روز اس پرواہ کی البتہ دل گو اس خوش مطمئن گو حضور پاک سم وچھو یہ بڑ قربانی حضرت زیدن دپن بہ گھس نا تمو اون سہ خانے کعب کس آنگنس مز کت مز اتس تف کر قریشن دے قریش کیا
آز تانۍ اوس یہِ غلام، کیٛاہ اوس؟ أزکہِ بعد گوٚو مےٚ یہِ نیٚچوٗ، أزکہِ بعد چھُ مےٚ یہِ نیٚچوٗ چھُ مےٚ. اور تَتہِ ییٚلہِ کٲنٛسہِ وَنہِ ہن یہِ چھُ مےٚ نیٚچوٗ مۄنٛگتہٕ، ژےٚ اوس یِمَن وَنُن پٔزۍ پٲٹھۍ نیٚچوٗ. اوٚتانۍ ٲسۍ وَنان زید ابن حارِثہ، کیٛاہ ووٚنُکھ؟ زید ابن محمد. کیٛاہ چَلیو سِلسِلہٕ؟ کیٛاہ چَلیو؟ گوٚو بَنیو تِمَن سُہ نیٚچوٗ، اور تَتہِ کہِ اعتبار بَنیو سُہ اَکھ نیٚچوٗ. وۄنۍ ییٚلہِ تَنہِ نِکہُک مَسلہٕ ووت، کیٛاہ ہوٚتِم چھُس غلام اوسمُت، نِکاح کَتھ سۭتۍ کَرہوس؟ فرمو رسول پاک صلی اللہ علیہ وسلم، چوٗنٛکہِ وۄنۍ چھُ مےٚ نیٚچوٗ، بہٕ کَرَس پنٛنِس خانٛدانَس منٛز کَتھ منٛز نہٕ، بہٕ کَرَس پۄپھتٕر بیٚنہِ سۭتۍ. کٔمِس سۭتۍ؟ حضرت زینب رضی اللہ تعالیٰ. تِمَن ییٚلہِ سوزُت تِمو کوٚر اِنکار. شیش ییٚلہِ سوٗزُت تِمَن کیٛاہ کوٚر؟ غلامَسٕے کَرو أسۍ. تِمو کوٚر اِنکار. وحی گٔے نٲزِل. کیٛاہ ایمان والٮ۪ن چھا اختیار ییٚلہِ حُکُم دِی پروردِگار تہٕ تُہُنٛد رسول اکرم صلی اللہ علیہ وسلم؟ یعنی ایسا کَرنا ہے کیٛاہ؟ تِمو ییٚلہِ وٕچھِ چھُ خۄدا سُنٛد حُکُم. ماکان ییٚلہِ مومِنی نہٕ وَلا مومِن تہِ ہے نہٕ اِزا قز اللہ رسول عمرن اَن یقُل خیارا، کیٛاہ یِمن چھُنہٕ اختیار کِہیٖنۍ، فٲصلہٕ چھُ خۄداے سُنٛد. کیٛاہ چھُ؟ تِمو دوٚپ اَمن نہ صدق نہٕ، اَمن نہٕ گوٚو نِکاح. کیٛاہ گوٚو؟ حضرت زینبس سۭتۍ. مگر چوٗنٛکہِ فِطرت چھِ، تٔمِس اوس بار بار خیال یِوان کہِ یہِ چھُ غلام، بہٕ چھَس قُریش، کیٛاہ چھَس؟ یہِ تَرِ نہٕ اَسہِ فِکرِ، یہِ تَرِ تِمنٕے فِکرِ تَمہِ زَمانہٕ. اِسلیے پانہٕ ؤنۍ ٲسۍ اَن بَن. حضرت زید ٲسۍ بار بار عرض کَران، حضرت بہٕ آسہٕ تنٛگ، کیٛاہ بہٕ ترٛاوہَن یَلَے؟ کیٛاہ ترٛاوَن؟ تِم ٲسۍ فرماوان اَم سِکھ اَلَے کَزاو چھَکھ یَلہٕ مہٕ ترٛاوُن، نہ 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 تھاوُن نِکاحَس منٛز. ییٚلہِ یہِ واریاہ گوٚو پَتہٕ حضرت اَسہِ چھُنہٕ نِباو گژھان پانہٕ ؤنۍ کیٚنٛہہ، اَسہِ چھِنہٕ دِلٕے رَلیمٕتۍ، اَسہِ چھِنہٕ سیوٚدُے کَتھا چھِ، دِل گژھن نہ رَلٕنۍ، تیٚلے چھُ گَرٕ چھُ گَرٕ، نَتہٕ چھُ مَکان. کیٛاہ چھُ گَرٕ؟ کیٛاہ گوٚو ییٚلہِ پانہٕ ؤنۍ ماے محبت آسہِ؟ بہرحال مجبوٗرَن ٹھیٖک چھُ، چلو ترٛاوُن سُہ، دیُتہَس طلاق. کیٛاہ دیُتہَس؟ گوٚو تٔمِس وۄنۍ یہِ تہِ بہرحال، چلو ٹھیٖک چھُ. عربہٕ کِنۍ کیٛاہ چھُ ذہنَس منٛز؟ یُس مۄنٛگتہٕ نیٚچوٗ سُہ چھُ پَنُن نیٚچوٗ، تٕہٕنٛز خانٛدارٮ۪ن گٔے نۄش، سۄ گٔے حرام. کیٛاہ چھُ؟ چھُ یی ذہنَس منٛز. پَروَردِگارَس ٲس پَتہ یہِ چھُنہٕ مۄنٛگتہٕ نیٚچوٗ ہیٚکہِ نہٕ پَنُن نیٚچوٗ بٔنِتھ، اور مۄنٛگتہٕ نۄش ہیٚکہِ نہٕ پَنُن نۄش بٔنِتھ، اور مۄنٛگتہٕ نۄشہِ سۭتۍ چھُ نِکاح جٲیِز، مگر کَرِ کُس؟ کیٛاہ؟ اللہ تعالیٰ ہَن سوز حُکُم کہِ یا رسول اللہ صلی اللہ علیہ وسلم، أمِس دیُت أمۍ طلاق، کیٛاہ دیُتُن؟ أہنٛدِس زوجَس منٛز چھَنہٕ یہِ کِہیٖنۍ. اور عربہٕ کٮ۪ن لُکَن چھِ عقیٖدٕ دِلَس منٛز کھٔنِتھ کہِ یہِ ہسا چھِ پَنٕنۍ نۄش، مۄنٛگتہٕ نۄش کیٛاہ چھِ؟ مۄنٛگتہٕ نیٚچوٗ پَنُن نیٚچوٗ، ہُہ چھِ پَنٕنۍ نۄش. اور تَتہِ ٲسۍ تِم تٔمِس نِکاح کَرٕنۍ کِہیٖنۍ، حرام اوس یِوان سَمجھنہٕ. اللہ تعالیٰ ہَن فرمُت تۄہہِ چھُو یہِ نِکاح کَرُن. کٔمِس فرمومُت؟ بٔلکہِ فرمو زوج ناکہٕ. کیٛاہ؟ اَسہِ نیوٗ فٲصلہٕ کٔرِتھ، اَسہِ نیوٗ یہِ چھُو کَرُن تۄہہِ، یہِ چھُو. نبی کٔرِنۍ ٲس پَتہ کہِ ییٚتہِ وۄتھ شور، مگر شور تُلن ہُہ مُنافِق بیٚیہِ یہُد نصارہ. ییٚلہِ یہِ نِکاح سَپدیو تہٕ شور تُل تِمو. کیٛاہ؟ ہے چھُو نا وٕچھُن، ہے کیٛاہ تام. کِتابَن منٛز چھُ لیٚکھِتھ اگر تِم یہِ پانہٕ نِکاح کَرِ ہن نہٕ کیٚنٛہہ، قیامتَس تام پھٕٹن یہِ رَسمٕے تَتہِ، یہِ رَسم پھٕٹن نہٕ. گوٚو حضرت زینب سۭتۍ کوٚرُکھ نِکاح. وجوٗہات ٲسۍ یہِ کہِ وۄنۍ گوٚو دوٚیِم پہلوٗ بیٛاکھ، اَمہِ پَتہٕ گٔے آیت نٲزِل کہِ یُس ہسا مۄنٛگتہٕ نیٚچوٗ سُہ چھُنہٕ پَنُن کیٚنٛہہ. اُد او ہُملی آبا اِہِم. کیٛاہ؟ تِمن کٔرِو نٮ۪سبت پَنٕنٮ۪ن مالٮ۪ن کُن. کٕمن؟ اَمیُک معنے گوٚو تُہۍ چھِو وَنان زید ابن محمد صلی اللہ علیہ وسلم، یہِ ؤنِو أمۍ سُنٛد زید ابن حارِثہ. کیٛاہ ؤنِوُس؟ یہِ کوٗتاہ مُشکِل آسہِ گوٚمُت حضرت زیدَس؟ یہِ گوس زیادٕ مُشکِل، ہُہ نہٕ کیٚنٛہہ ژےٚ نِکاے پھُٹ، یہِ گوس مُشکِل. ہا ہا، أمۍ ٲس نٮ۪سبت رسول پاک صلی اللہ علیہ وسلم کُن، زید ابن محمد، وۄنۍ چھُ وَنان زید ابن حارِثہ. اللہ تعالیٰ کیٛاہ چھُ دِل رَچھان، سُبحان اللہ. تۄہہِ چھا دھیان مے کُن؟ عجیٖب واقعہ. بہرحال اللہ تعالیٰ ہَس لٔج پَتہ کہِ زیدَس حضرت زیدَس آو اَکھ ٹھیس اَکھ، اَسہِ ٲس نہ لٔجمٕژ، نٮ۪سبتٕے مۄکلے. کٲنٛسے صحاب صٲب سُنٛد نانہِ مُبارک سُنٛد قۄرانہِ پاکَس منٛز، کٲنٛسے صحاب صٲب سُنٛد، کٲنٛسہِ نہٕ سِواے حضرت زید، سِواے حضرت فلما قزا زید منہا وترا. پروردِگارَن کوٚر یِہُنٛد نانہِ مُبارک ہٮ۪تھ آیہِ کٔرِم نٲزِل. کیٛاہ؟ سورہ حسابَس منٛز چھُ زید. بَس یُس تٔمِس سُہ گامَس مۄکلیو سورُے، تہِ ہے نہ چھُ ابابکر صدیٖقَن ہُنٛد نامہِ مُبارک، نہ چھُ فاروقَن ہُنٛد نامہِ مُبارک، نہ حضرت علی کرمَن ہُنٛد نامہِ مُبارک، کٲنٛسہِ ہُنٛد نامہِ مُبارکٕے چھُنہٕ. حضرت زید کیٛاہ؟ سُہ چھُ آز تہِ لیٚکھِتھ قۄرانہِ پاکَس منٛز. شاہ صاحب صٲب ٲسۍ حٲران گژھان، ہے زید سُبحان اللہ. حضرت زید چھُ پٔتۍ کِنۍ اِمام چھُ پَران اللہ اکبر. کیٛاہ چھُ؟ سُہ پوٚر فلما قزا زید المنا وترا. حضرت زید چھُ پٔتۍ کِنۍ، کیٛاہ چھُ؟ سُبحان اللہ. بہرحال گوٚو یِم تِم ییٖتۍ نِکاح سَپدے، اَتھ ٲسۍ وجوٗہات. تہٕ ییٚلہِ گارِ ہِراہَس منٛز ٲسۍ حضرت رسول پاک صلی اللہ علیہ وسلم، ییٚلہِ نہٕ واپَس ٲسۍ اَنان تشریٖف کِہیٖنۍ، حضرت خدیل کُبرا رضی اللہ تعالیٰ عنہا، سۄ ٲس گَرِ نِوان ژوٚٹ بَنٲیِتھ. کیٛاہ وَنَتھ؟ ژوٚٹ بَنٲیِتھ، بیٚیہِ نیُن تہٕ ترٛیش ویش وغیرہ کیٚنٛہہ.
کھسن اس یمن ڈاین ساسن پھٹن کھسن ڈاین ساسن پھٹن کیا ان تم دو اس ژتجی عمر مبارک چھا تم پت گئی نا بیٹ وری ات عمر مز تور کھسن تو تم مرتب تہ دتمت اللہ تعالیٰ اکس حدیث پاکس من بخاری روایت جبریل امین علیہ الصلوۃ والسلام گو حاضر خدمت عرض کن یا رسول اللہ صلی اللہ علیہ وسلم تہ نش ان ون تشریف حضرت خدیل کبرا رضی اللہ تعالیٰ عنہ ہاں بہ نا آس پانے کی بہ سوس پروردگار کم سہ ماس پانے پروردگار چھ فرماون یا رسول اللہ صلی اللہ علیہ وسلم یل حضرت خدیجہ رضی اللہ عنہا تہندس خدمت وات پروردگار چھ فرماون مین سلام ونس کیا ونس کیا مین سلام ونس مین بعد سلام فرمویس مے چکت مکان بنومت جنتس من کیا یہ بخاری روایت مے چکت مکان بنومت جنتس من لال پھلین ہند کمن ہند تت خاموشی کیا شور چھ تی کہین قربانی تی کیا سبحان اللہ دوستو بہرحال گئی تیت گوڈنچ وہی نازل تتھ مز آو عجیب واقعہ پیش آشی زندگی سہ کرو تمہ سات بیان کہ جبریل امین علیہ الصلوۃ والسلام انسانی شکل مز چاو گارس مز کت مز عرض کن اقرا کیا پڑھو حض پھنس مان بکار مان الحمد للہ مان بکار مے چھ پوڑمت لیکھمت کہین مے چھ پوڑمت یل انکار کن مے چھ پوڑمت کہین تم کور نہ علمت کیا کرن یوتا زور حضرت فرماون مان تو بہ تھوکس کیا تھوکس یوتا زور کر میم کم ترونس یل اقرا کیا مان بکار کیا مان بکار مے چھ پوڑمت مے چھ بہ کیا پڑ تر منٹ لوگ بھی زبردست تروک چل اقرا مان بکار کیا اقرا بسم ربک الذی خلق خلق الانسان من علق اقرا وربک الاکرم الذی علم بالقلم علم الانسان ما لم یعلم گئی آئے کریم نازل ام سات گئی گھبراہٹ گھسنا اچانک ام پتون تشریف واپس رسول پاک سسمو دولت خانس مز ان شاء اللہ زندگی آش بروٹ کن کرو پتہ بیان اللہ تبارک تعالیٰ دین ونی عمل کرنے توفیق دعا کرو نوجوان بہن اتحیات مز بزرگن ات سہل تو آسان گھس اس کو بیٹے بند کر دو